السلام علیکم محترم ناظرین، phone in programme doctor on line میں آپ سب کا خیر مقدم ہے۔ ناظرین، آنے والے 1 گھنٹے کے لیے ہم آپ کے ساتھ جڑ گئے ہیں۔ اس بیچ آپ ہمیں کال کر سکتے ہیں دیے گئے نمبرات پر، اور جو ہمارے آج کے ماہر ڈاکٹر ہمارے ساتھ بیٹھے ہیں، آپ ان سے ڈائریکٹ سوال پوچھ سکتے ہیں اور سوالات کے جواب آپ کو اسی پروگرام میں مل جائیں گے۔ ناظرین، جہاں انسان کے لیے راحت ہوتی ہے، وہیں کوئی تکلیف اور کوئی پریشانی بھی ہوتی ہے۔ اسی طرح سے قدرت نے ہمیں جو جسم دیا ہے، یہ یوں تو کام کرتا ہے جب تک ہم زندہ رہتے ہیں تب تک، لیکن کبھی نہ کبھی تھک جائیں، ہار جائیں، تو کوئی نہ کوئی بیماری ہمیں درپیش آتی ہے، سامنے آتی ہے، جس سے ہمیں لڑنا پڑتا ہے، جوجھنا پڑتا ہے۔ کبھی تو ایسا بھی ہوتا ہے کہ خود بخود انگ جو ہیں، وہ جسے کہتے ہیں ڈی جنریٹ ہو جاتے ہیں، ایج کا فیکٹر جو ہے ان پر کام کرتا ہے اور ہمارا جسم، ہمارا شریر کام کرنا چھوڑ دیتا ہے۔ لیکن کتنی عجیب بات ہے کہ آج کے دور میں کچھ ایسی بیماریاں ہیں جنہیں ہم لائف سٹائل ڈس آرڈرز کہتے ہیں، یعنی ہم کس طرح سے اپنی زندگی گزاریں، اس سے بھی ہمارے جسم پر کچھ ایسی چیزیں ریفلیکٹ کرتی ہیں جو ہمیں بیمار کر دیتی ہیں۔ یہ لائف سٹائل ڈس آرڈرز کیسے ہو جاتے ہیں؟ ہمارے کھان پان، ہماری عادتیں، ہم کب اٹھتے ہیں، کب بیٹھتے ہیں، کب سوتے ہیں، ورزش کرتے ہیں یا نہیں کرتے ہیں، یہ سب چیزیں ہی طے کرتی ہیں کہ ہمارا جسم کتنی دیر تک ہیلدی رہے گا، تندرست رہے گا اور ہمارا ساتھ دے گا۔ اس میں گھبرانے کی بات نہیں ہے، شاید سمجھنے کی ضرورت ہے اپنے جسم کی ریکوائرمنٹ کو، اس کی ڈیمانڈ کو، تب شاید ہماری ہیلتھ جو ہے وہ زیادہ سے زیادہ صحیح رہ سکتی ہے اور ہمارا ساتھ دے سکتی ہے۔ ہر بار ہم ایسا ہی کوئی موضوع لیتے ہیں اور آپ کے سامنے اس کے بارے میں انفارمیشن اور نالج شیئر کرتے ہیں۔ آج بھی ایسا ہی ایک موقع ہے ہمارے ساتھ، آج بھی ہمارے ماہر بیٹھے ہیں، ڈاکٹر صاحب ساتھ ہیں مہمان کے طور پر اس پروگرام میں۔ زیادہ وقت نہ لیتے ہوئے میں آپ کو بتا دوں، آج ہمارے ساتھ ہیں ڈاکٹر بشیر احمد لاوے صاحب۔ یہ ہیں Professor and Head, Department of Endocrinology, SKIMS Soura. Doctor صاحب، السلام علیکم۔ السلام علیکم۔ پروگرام میں آپ کا خیر مقدم ہے۔ شکریہ۔ ڈاکٹر صاحب، یوں تو ہم نے سنا ہے، دل کا سنا، گردے کا سنا، ہاضمے کا سنا، ڈاکٹر ہے اور کس طرح سے ہمارا علاج کیا جاتا ہے، کون سی پرابلمز ہمیں ہو سکتی ہیں۔ یہ جو اینڈوکرائنز آج ہم ڈسکس کرنے والے ہیں، ناظرین آپ کو بتا دیں کہ آج ہم اینڈوکرائنز کے کچھ ڈس آرڈرز اور کس طرح سے ہم انہیں بچا سکتے ہیں، ان بیماریوں کو کس طرح سے پریونٹ کر سکتے ہیں، اس پر بات کریں گے، اس پر آپ سوال پوچھ سکتے ہیں۔ لیکن ڈاکٹر صاحب، اس سے پہلے کہ یہ دیکھنے والے ہمیں کال کریں اور اپنا اپنا پرابلم شیئر کریں، ہم آپ سے جاننا چاہیں گے یہ اینڈوکرائنولوجی یا یہ اینڈوکرائن سسٹم ہوتا کیا ہے، ہمارے ناظرین کیسے سمجھیں اس کو؟ دیکھیے فرح جی، اینڈوکرائن سسٹم ایسا ہوتا ہے کہ یہ ایک جگہ پہ کوئی آرگن نہیں ہوتا ہے۔ جیسے ہارٹ ایک جگہ پہ ہوتا ہے، نروس سسٹم ایک جگہ پہ ہوتا ہے، گیسٹرو انٹیسٹینل سسٹم ایک جگہ ہوتا ہے۔ اینڈوکرائن سسٹم الگ الگ جگہ پہ الگ الگ کافی سارے گلینڈز ہے۔ گلینڈز مطلب یہ ایک سٹرکچر ہوتا ہے۔ جی۔ کوئی چیز وہاں پہ ہوتی ہے، کوئی فیکٹری وہاں پہ ہوتی ہے جہاں سے کچھ بنتا ہے۔ اوکے۔ سو اینڈوکرائن ہم اس لیے بولتے ہیں کہ جیسے ایک جگہ پہ کوئی چیز بن جاتی ہے تو وہ دوسری جگہ پہ استعمال ہوتی ہے۔ ان کو پہلے بولتے تھے ڈکٹ لیس۔ اوکے۔ جیسے ہمارے پاس کچھ اگر پانی اوپر سے نیچے ڈالنا، اس میں پائپ کی ضرورت پڑتی ہے، اس کو ڈکٹ کہتے ہیں۔ جن میں نلیاں سی لگی ہوتی ہیں۔ ان میں نہیں ہوتا ہے۔ ان میں نلی نہیں ہے۔ ایک جگہ پہ بنتے ہیں، اوکے۔ پھر آٹومیٹکلی خون کے ذریعے سے دوسری جگہ پہ جہاں پہ ان کی ضرورت ہوتی ہے، اوکے۔ وہاں پہ ان کا کام ہوتا ہے۔ اوکے۔ یہی اینڈوکرائن گلینڈز ہوتے ہیں۔ باڈی میں کافی سارے اینڈوکرائن گلینڈز ہیں، تھاؤزنڈز میں اینڈوکرائن گلینڈز ہیں۔ لیکن کچھ اینڈوکرائن گلینڈز جو ہے تھوڑے موٹے موٹے ہیں، جی۔ تو ان کا کام زیادہ ضروری ہے، زیادہ امپورٹنٹ ہے۔ اگر ہم ایسے باڈی کے سسٹم میں دیکھ لیں گے، جو ہمارا برین ہوتا ہے، نروس سسٹم، اس میں ایک گلینڈ ہوتا ہے، اس کو ہم کہتے ہیں پچیوٹری گلینڈ۔ جی۔ ماسٹر، وہ کنٹرول کرتا ہے باقی گلینڈز کو۔ اسی طرح ہم گردن میں جائیں گے تو وہاں پہ ایک دو گلینڈز ہوتے ہیں، ایک تھائرائڈ کا گلینڈ ہوتا ہے، دوسرا سائیڈ، تھائرائڈ کی سائیڈ میں کچھ چار گلینڈز آتے ہیں، ان کو پیراتھائرائڈ۔ پیراتھائرائڈ۔ وہ ہماری جو بون ہے، وہ کیلشیم جو ہے، اس کو ٹھیک رکھتے ہیں۔ اوکے۔ اس کے بعد ہمارے ایڈرینل گلینڈز آ گئے، کڈنی کے اوپر دو، ایک سائیڈ میں ایک، دوسری سائیڈ میں دوسرے۔ جی۔ ایڈرینل گلینڈز ہوتے ہیں۔ اس کے علاوہ کچھ مخصوص گلینڈز الگ جینڈر کے لیے ہوتے ہیں۔ جی۔ جیسے لیڈیز کے لیے الگ سے گلینڈز ہوتے ہیں اور مردوں کے لیے الگ سے گلینڈز ہوتے ہیں۔ جی۔ یہ موٹے موٹے ہیں، پانچ چھ اینڈوکرائن گلینڈز ہے۔ اس کے بعد سُہ جو سب سے، جو تھوڑا دور ہے ایک اینڈوکرائن گلینڈ، وہ باڈی کے پیچھے ہے، اس کو ہم پینکریاس کہتے ہیں۔ جی۔ گیسٹرو انٹیسٹینل سسٹم جو ہے، اس کے پیچھے ایک گلینڈ ہوتا ہے، وہ ہمارے کھانے سے ریلیٹڈ ہے، جیسے جو ہم غذا کھاتے ہیں، پھر اسی سے میسج آتی ہے اس پینکریاس کو کہ ہمیں کیا چاہیے، یہ جو ہم نے کھانا کھایا ہے، اس کو ڈائجسٹ کیسے کریں گے۔ جی۔ اور اس میں سے جو کانسٹیچوئنٹس نکلتے ہیں، اسپیشلی those constituents جو ہمیں امیڈیٹلی ضرورت ہے، جی۔ وہ کیسے ہم ڈسپوز کریں گے، وہ کیسے ہم کام پہ لگائیں گے۔ اوکے۔ یہ کام ہوتا ہے پینکریاس کا۔ جی۔ اس کے علاوہ پینکریاس کے آس پاس، پینکریاس میں بھی کافی سارے اور گلینڈز ہوتے ہیں۔ یہ ہو گئے میجر ہمارے موٹے موٹے جو اینڈوکرائن گلینڈز ہیں۔ اس کے علاوہ اینڈوکرائن گلینڈز آپ دیکھیں گے، ہمارا جو گیسٹرو انٹیسٹینل سسٹم ہے، نروس سسٹم ہے، ہارٹ کا سسٹم ہے، ان سب جو بھی سسٹم ہے، ان کے جو بلڈ ویسلز ہے، جو فیڈنگ ویسلز ہوتے ہیں، ان میں بھی اینڈوکرائن گلینڈز یا اینڈوکرائن گلینڈز ہوتے ہیں، یا اینڈوکرائن گلینڈ سے جو رس نکلتا ہے، ان کا عمل دخل رہتا ہے۔ اوکے، مطلب آپ بتا رہے ہیں کہ جو گلینڈز ہیں، یہ جو چھوٹی چھوٹی چیزیں ہمارے جسم میں پوری پھیلی ہوئی ہیں، ان سے جو رس، جو کیمیکل نکلتا ہے، جسے ہم ہارمون کہتے ہیں ہماری، مطلب، انگلش لینگویج میں، تو یہ ہماری پوری باڈی کی فنکشننگ کو کنٹرول کرتا ہے۔ یعنی جب ابھی آپ نے، ڈاکٹر صاحب، ذکر کیا، آپ نے تھائرائڈ کی بات کی، پینکریاس کی بات کی، یعنی جو ہمیں دیکھ رہے ہیں اس وقت ناظرین، ڈائبیٹک اگر وہ ہیں یا تھائرائڈ کی اگر ان کو کوئی پرابلم ہے تو وہ ہمیں کال کر سکتے ہیں، یا بلڈ پریشر کی کسی کو پرابلم ہے تو وہ ہمیں کال کر سکتے ہیں اور وہ آپ سے رائے لے سکتے ہیں۔ ڈاکٹر صاحب، اب تو آپ نے بتا دیا کہ سمپل لینگویج میں یہ اینڈوکرائنولوجی ہوتی کیا ہے، کہ ہمارے پورے جسم کو کنٹرول کرتا ہے ایک گلینڈ اور اس کے بعد یہ ہارمونز ریگولیٹ کرتے ہیں باڈی فنکشنز کو۔ اب اگر ہم اسی کی ڈس فنکشننگ کی بات کریں تو کیا اس کے کامنسٹ ڈس فنکشنز کیا ہیں جہاں پر ایک نارمل شخص کو لگے کہ میرا ہارمونل سسٹم یا میرا اینڈوکرائن سسٹم کہیں گڑبڑا گیا ہے؟ دیکھیے، جب ہم نے اینڈوکرائن گلینڈز کی بات کی، پہلے میں نے آپ کو بتایا کہ پچیوٹری گلینڈ ہوتا ہے۔ پچیوٹری گلینڈ میں لگ بھگ 7، 8، ایون 10 ہارمون نکلتے ہیں۔ ہاں، موٹے موٹے طریقے سے میں بتاؤں گا، ایک ہارمون وہاں سے نکلتا ہے، اس کو ہم کہتے ہیں گروتھ ہارمون۔ جی۔ گروتھ ہارمون کا کام ہے، اگر بچے کو بڑا ہونا ہے، اس کو گروتھ ضرورت ہے۔ بالکل۔ تو وہ ہارمون اس ٹائم گروتھ، مطلب، کے لیے فیسلیٹیٹ کرتا ہے، وہ اس کے لیے ضرورت پڑتی ہے۔ دوسرا ہے اس کا جو تھائرائڈ کو کام کرواتا ہے۔ کرواتا ہے، بالکل، وہ بھی وہیں سے نکلتا ہے، جی۔ تیسرا ہارمون نکلتا ہے جو میں نے ایڈرینل گلینڈ بولا ہے، ایڈرینل گلینڈز کو کام کرواتا ہے۔ ہو گئے تین۔ تیسرا جو میں نے بولا کہ جینڈر اسپیسیفک جو میل فیمیل آرگنز ہیں، جیسے فیمیلز میں اووری ہے، میلز میں ٹیسٹیز ہو گئے، جی۔ ان کو کام کرانے کے لیے جو ہارمونز نکلتے ہیں، وہ بھی پچیوٹری گلینڈ سے ہی نکلتے ہیں۔ ماسٹر گلینڈ، مطلب یہ مین ہمارے سسٹم کو کنٹرول پورے سسٹم کو کنٹرول کرتا ہے۔ اس کے علاوہ جب کسی لیڈی کی ڈیلیور ہوتی ہے تو بچے کو دودھ دینا ہوتا ہے، وہ دودھ کیسے بنتا ہے، بالکل، یا اس کی ڈیلیوری کیسے ہوتی ہے، اس کے ریلیٹڈ بھی ہارمونز اینٹیریئر پچیوٹری سے نکلتے ہیں۔ اس کے علاوہ پچیوٹری گلینڈ میں پوسٹیریئر سائیڈ میں، مطلب دوسرے سائیڈ میں اور ایک ہوتا ہے، وہ ہمارا واٹر میٹابولزم کنٹرول کرتا ہے۔ ہمیں کبھی لگتا ہے کہ ہم نے پانی پیا، اچھے سے ہماری پیاس بجھ گئی، ہم نے پیشاب بھی کیا، لیکن جس کو یہ بیماری ہوگی ریلیٹڈ ٹو واٹر میٹابولزم، یا تو وہ پانی مانگ نہیں سکتا ہے، اندر سے اتنی ڈرائینس ہوگی کہ اس کو پیاس ہی نہیں لگے گی۔ اوکے۔ یا اگر اس کو پیاس لگے گی بھی، اتنا پیشاب اس کا ہو جائے گا کہ دن رات وہ واش روم میں ہی رہے گا۔ اللہ تعالیٰ کا شکر ہے، جب انسان کو سب کچھ نارمل رہتا ہے تو کچھ نہیں لگتا ہے، لیکن جو معمولی سی ادھر ادھر ان ہارمونز میں ہو جاتی ہے، چاہے ڈیفیشنسی ہوتی ہے یا زیادہ ہارمون نکلتا ہے، تب اندازہ ہو جاتا ہے، اس سے کافی ساری بیماریاں ہو جاتی ہیں۔ ڈاکٹر صاحب، ہم ایک کال لے لیتے ہیں، ایک سوال لے لیتے ہیں۔ کالر جڑ گئے ہیں ہمارے ساتھ۔ Hello, hello. Both of you, good evening. Good evening, sir. Both of you, doctor صاحب کو بھی اور آپ کو۔ ہاں، یہ انڈوکرائن گلینڈز اسپیسیفکلی لوگوں کو پتہ نہیں ہوگا، مگر ڈاکٹر صاحب تو پچھلی بار بھی آئے تھے، but he has explained very nicely. میں ڈاکٹر صاحب کو کہنا چاہوں، انہوں نے بولا جو گلینڈز کہیں بھی یہ پنپتے ہیں، کُنہِ تہِ جایہِ چھِ یِم پنپان باڈی میں، مگر یہ اللہ تعالیٰ کا نظام ہے کہ انہوں نے ہر ایک کو اپنی اپنی کام دی رکھی ہے۔ جی۔ Suppose there is a pancreas, that is an essential gland. Ji. There is other kidney gland, that are the major, وہ ڈاکٹر صاحب نے کہا ہے اس کے بارے میں۔ بٹ ڈاکٹر صاحب، اگر یہ پنپتے ہیں کہیں بھی، but what are the roles they are playing in different categories or different parts of the body? تو وہ جو پینکریاس گلینڈ، اس کو ایک اسپیسیفک ایک رول ہوگا، یا کڈنی کا اسپیسیفک میجر رول ہوگا، جو باقی آپ نے یِتھ پٲٹھۍ کَنٕکٕچ تہٕ ہیڈر چھِ وۄپدان، جی۔ یہِ پانے وۄپدان، یِتھے پٲٹھۍ آپ نے بول دیا، that's right. They have role, but they are essential role played by these. خدا تعالیٰ نے ہر ایک کو اپنا رول دیا ہی ہوگا۔ جی، جی۔ باقی you are good, you are very doctor in this field, you can better know. Thank you, sir. Thank you. It was a pleasure to see you and you are explaining very nicely. Thank you. Thank you very much. Thank you very much. یہ ہمارے ریگولر کالر ہیں ڈاکٹر صاحب، اور ان کی کال میں اکثر سوال کم ہوتا ہے، لیکن بہت اچھا فیڈ بیک ہوتا ہے، بہت اچھی اویئرنیس ہوتی ہے، اور ویور کے ناطے سے ان کا جو پوائنٹ آف ویو ہوتا ہے، تو we always appreciate it. Thank you very much. انہوں نے ایک چیز اچھی بتائی کہ انہوں نے بولا کہ اگر ہارمونز نکلتے ہیں کہیں سے، یہ کام کہاں کرتے ہیں؟ جی، بالکل صحیح، ہم اس پر آ جائیں گے تفصیل سے۔ جی۔ ایکچولی جو بھی ہارمون کام کرتا ہے، وہ انڈیویجول سیل پہ کام ٹارگٹ سیلز پہ ہی کام کرتے ہیں۔ اس میں کیا ہوتا ہے کہ جیسے ٹارگٹ ہماری سیل کہیں پہ ہے، جی۔ ہارمون اگر کہیں کسی سیل پہ کام کر لے گا، اس کے لیے اس کو دوسری چیز وہاں پہ چاہیے، اس کو بولتے ہیں ریسیپٹر۔ Receptor sales. Receptor. بالکل۔ ہر کسی سیل میں الگ الگ ریسیپٹرز ہوتے ہیں، ادروائز فلڈ ہو جاتا ہے۔ بالکل، ہر جگہ ہارمون کام کرنا شروع ہو جاتا ہے۔ ایک کمپیٹیبلٹی ان میں ہوتی ہے۔ ہارمونز تو سرکولیشن میں سارے ہوتے ہیں۔ بالکل صحیح۔ اب یہاں اس سرکولیشن، یہاں سے بلڈ جاتا ہے، اس میں 100 ہارمونز ایک ساتھ ٹریول کرتے ہیں۔ ایگزیکٹلی۔ اب یہ ہارمون کہاں پہ ایک ضرورت ہے، ڈیپینڈ کرتا ہے کہ وہاں پہ کتنی ضرورت ہے۔ وہ ڈیپینڈ کرتا ہے کہ اس کا ریسیپٹرز کتنے ہیں۔ بالکل۔ اگر ان کو ضرورت ہے تو ریسیپٹرز کھلے رہتے ہیں، ہاں جی، آ جاؤ، یہاں پہ کام ہے، یہاں پہ کام کر لو۔ جی۔ جب آرگن کا کام ختم ہو جاتا ہے، ریسیپٹرز بند ہو، گیٹ بند ہو جاتا ہے۔ سو یہ ایسا میکانزم ہے، you can not, مطلب ہم سوچ بھی نہیں سکتے ہیں کہ کتنا میٹیکولس میکانزم ہے کہ سب کچھ بالکل ٹھیک سے ریگولیٹ رہتا ہے۔ اگر اسی میں کچھ ادھر ادھر ہو جائے تو بیماریاں ہو جاتی ہیں۔ ایگزیکٹلی۔ جیسے میں ایگزامپل دے دوں گا، اگر جیسے گروتھ ہارمون کا میں نے آپ کو بتایا، بالکل صحیح۔ اگر کسی بچے کو گروتھ ہارمون نہیں نکلے گا، گروتھ ہارمون ڈیفیشنسی، وہ بڑھے گا ہی نہیں۔ اچھا، اس کی ہائٹ نہیں بڑھے گی۔ ہاں، وہ اگر گروتھ ہارمون ڈیفیشنسی میں ہی گرو کر لے گا، 130، 140، اس سے زیادہ اس کی ہائٹ بالکل ہوگی نہیں۔ ہم گروتھ ہارمون پہ بات جاری رکھیں گے، کیونکہ بہت سارے بچوں میں یہ دیکھا جاتا ہے اس طرح کا پرابلم۔ ایک اور سوال لے لیتے ہیں، ایک اور کالر جڑ گئے ہیں۔ Hello, hello. السلام علیکم میم۔ جی، السلام علیکم۔ جی، مجھے ڈاکٹر صاحب سے ایک سوال پوچھنا تھا۔ ضرور، آپ بتائیے اپنا نام اور کہاں سے بول رہی ہیں آپ؟ جی میم، میرا نام تعبیلہ بشیر ہے، میں وسن گاندربل سے۔ جی، پوچھیے اپنا سوال۔ جی بشیر سر سے میرا سوال یہ ہے کہ میری مدر جو ہے، اس کی ایج اباؤٹ 51، 52 ہے۔ جی۔ اس کی جو شوگر لیول رہتی ہے، وہ گلوکوز لیول اس کی وہ اچانک ڈاؤن ہو جاتی ہے۔ پچھلے لگ بھگ 6 منتھ سے اس کی جو شوگر لیول ہے کنٹینیوسلی وہ 60 بلو، 60 بلو 70، مطلب کھا کے بھی اس کی جو شوگر لیول ہے وہ روز ڈاؤن ہی رہتی ہے۔ اس کا HbA1c ہم نے کروایا، لیکن وہ بھی نارمل آ گیا۔ ہم ڈاکٹر سے یہ جاننا چاہتے ہیں، کیا یہ ڈائبٹیز سے ریلیٹڈ کوئی پرابلم ہے؟ ہمیں اس کا جواب دیں۔ نہیں، یہ جو آپ کی مدر ہے، ان کو ڈائبٹیز ہے؟ نو سر، اس کا بالکل بھی ڈائبٹیز سے کوئی یہ نہیں ہے، لیکن جو شوگر لیول ہے وہ روز ڈاؤن ہی رہتی ہے۔ وہ کہتی ہے کہ مجھے شیورنگ ہو رہی ہے، مطلب میری ہارٹ بیٹنگ بہت تیز ہوتی ہے۔ جب ہم اس کا چیک کرتے ہیں تو اس کا جو شوگر لیول ہوتا ہے وہ بالکل ڈاؤن ہوتا ہے، بلو 70، بلو 60، کھا کے بھی اس کا جو شوگر لیول ہوتا ہے وہ ڈاؤن ہی رہتا ہے میکسیمم۔ Thank you Tabinda, بہت کلیئرلی بول رہی ہیں۔ ڈاکٹر صاحب، کافی خوشی کی بات ہے کہ شو میں کم سے کم ایک، مطلب کسی نے کال کیا ہے تو یہ بیماری ہے، یہ ریلیٹڈ ہے۔ بالکل صحیح۔ یہ بیماری اتنی عام نہیں ہے۔ اور کتنی بخوبی تابندہ نے ایکسپلین کیا اپنی مدر کا۔ بہت اچھی طرح سے، بہت اچھے سے، بہت اچھے سے۔ Well done, well done. تو انہوں نے بتایا کہ سمپٹمز، ان کو بلڈ شوگر جو جب ڈاؤن ہو جاتا ہے، کم ہو جاتا ہے، کچھ سمپٹمز ہو جاتے ہیں۔ وہی سمپٹمز انہوں نے بتائے، اور انہوں نے بتایا ڈائبٹیز بالکل نہیں ہے ابھی تک ڈائگنوز۔ اور ڈاکیومنٹڈ، انہوں نے بلڈ شوگر بھی مطلب اچھے سے، ان کی نالج کافی اچھی ہے، اچھے سے ڈاکیومنٹ کیا ہے کہ بلڈ شوگر ڈاؤن ہوتا ہے۔ جی۔ یہ بیماری عام نہیں ہے۔ جیسے ڈائبٹیز عام بیماری ہے، اس میں بلڈ شوگر بڑھ جاتا ہے، لیکن بلڈ شوگر آپ کا کم ہو جائے گا، یہ بھی ایک بیماری ہے، اس کو ہم ہائپوگلائسیمیا کہتے ہیں۔ یہ اتنی عام نہیں ہے۔ ہاں، ہائپوگلائسیمیا عام طور سے ان کو ہو جاتا ہے جب ہم ڈائبٹیز پیشنٹ کو ٹریٹمنٹ دے دیں، اس دوران ان کو وہی ٹریٹمنٹ جس سے بلڈ شوگر کنٹرول میں ہونا چاہیے۔ لیکن جس کو ڈائبٹیز نہیں ہے، اس کو بھی یہ بلڈ بیماری ہو سکتی ہے، لیکن یہ بہت ہی انکامن ہے۔ بالکل صحیح۔ اس کا مطلب اگر ہم 1000 پیشنٹ دیکھیں گے یا 2000 پیشنٹ دیکھیں گے، اس میں سے مشکل سے ہم ایک پیشنٹ دیکھ سکتے ہیں۔ Okay. It is an extremely rare disease, but اس نے اصلی جگہ پہ فون کیا۔ رائٹ۔ تو اس کے لیے ہم انویسٹیگیٹ کرتے ہیں۔ اوکے۔ جیسے بلڈ شوگر کسی کا ڈاؤن ہے، ہم کیا کرتے ہیں؟ یہ کوئی سیریس بیماری نہیں ہوتی ہے، پہلے میں ان کو بتاتا ہوں کہ سیریس بیماری نہیں ہے، لیکن اس کو سمجھنے کی ضرورت ہے۔ یہ ہمارے پاس آئے، ہم کیا کرتے ہیں؟ ہم اس پیشنٹ کو فاسٹنگ رکھتے ہیں کافی ٹائم۔ اوکے۔ فاسٹنگ کتنا فاسٹ کرواتے ہیں، کم سے کم 48 آورس تک ہمارا ٹارگیٹ رہتا ہے۔ اوکے۔ پھر بلڈ شوگر ان کا ریگولرلی دیکھتے ہیں۔ 48 آورس۔ کہ ان کو یہ جو سمپٹمز بتا رہے تھے لو بلڈ شوگر کی، سمپٹمز تو نہیں ہو جائیں گے۔ اوکے۔ جب سمپٹمز ہو جائیں گے تب بھی ہم ٹیسٹ کرتے ہیں۔ اگر پیشنٹ کو سمپٹمز ہیں لو بلڈ شوگر کے اور ہم ڈاکیومنٹ کریں گے ان کا بلڈ شوگر لو ہے، ہم کہہ سکتے ہیں کہ اس کو ہائپوگلائسیمیا ہے۔ اوکے۔ یہ تو ایک بات ہو گئی۔ رائٹ۔ کیونکہ میجارٹی آف the time میں سمپٹمز ہوتے ہیں، لیکن ہم ڈاکیومنٹ نہیں کرتے ہیں کہ ان کا بلڈ شوگر کم ہے۔ کم ہے۔ ٹھیک ہے۔ رائٹ۔ جب ہم نے ڈاکیومنٹ کیا کہ بلڈ شوگر کم ہے، سمپٹمز آ گئی، ہم کچھ اور ٹیسٹ سائملٹینیسلی دیکھتے ہیں، جیسے یہی انسولین پینکریاس ہے۔ اوکے۔ کیونکہ کبھی کبھی کیا ہوتا ہے، پینکریاس سے انسولین زیادہ نکلتا ہے۔ اچھا۔ جتنا ہمیں ضرورت ہوتا ہے، اس سے زیادہ نکل رہا ہے۔ وہ بلڈ شوگر وہاں سے کم کرواتا ہے۔ اوکے۔ تو وہ ہم انسولین لیول بھی دیکھتے ہیں، مانیٹرنگ کرنی ہے گلوکوز بھی دیکھتے ہیں۔ اوکے۔ پھر اس سے ہمیں پتہ چلتا ہے کہ اصلی بیماری کیا ہے۔ اوکے۔ اس میں دو تین چیزیں ہوتی رہتی ہیں۔ ایک کیا ہوتا ہے، جیسے کسی کو ڈائبٹیز ہونے والا ہے۔ اچھا۔ ڈائبٹیز میں کیا ہوتا ہے، ٹائپ 2 ڈائبٹیز میں، اس میں بلڈ شوگر بھی بڑھتا ہے، انسولین بھی بڑھتا ہے۔ لیکن کبھی کبھی یہ انسولین ڈس ریگولیشن ہو جاتی ہے۔ جیسے ہم نے لنچ کیا، جی۔ ایکسپیکٹڈ ہے کہ لنچ کے ٹائم بلڈ شوگر آپ کا بڑھ جائے گا۔ بڑھ جائے گا۔ تو پینکریاس تھوڑا کنفیوز ہوتا ہے کبھی۔ اوکے۔ فیل ہونے سے پہلے یہ کنفیوز ہو جاتا ہے۔ اوکے۔ یہ انسولین کبھی چاہے پہلے ریلیز کرتا ہے یا بعد میں ریلیز کرتا ہے۔ اوکے۔ جیسے پینکریاس پہلے ہی ریلیز ہوا، تب بلڈ شوگر اتنا بڑا نہیں تھا، پیشنٹ کو ہائپوگلائسیمیا سمپٹمز ہو جاتے ہیں، لیکن سیریس ہائپوگلائسیمیا نہیں ہوتا ہے۔ وہ کچھ کھا کے سمپٹمز ایک دم سے ٹھیک ہو جاتی ہیں۔ اوکے۔ تو یہ بھی ہو جاتا ہے۔ دوسرا کبھی ہوتا ہے کہ کسی کو اسٹامک میں ریپڈ ٹرانزٹ ہوتا ہے، جیسے کچھ کھایا، ایک دم سے اسٹامک میں 3-4 گھنٹے نارملی فوڈ رہتا ہے۔ کبھی یہ ٹرانزٹ تھوڑا جلدی ہو جاتا ہے۔ اوکے۔ اس کو ہم کہتے ہیں ڈمپنگ سنڈروم۔ اوکے۔ اس سے بھی بلڈ شوگر کبھی ڈاؤن ہوتا ہے اور انسولین زیادہ ریلیز ہوتے ہیں، بلڈ شوگر ڈاؤن ہونے کے سمپٹمز ہو جائیں گے۔ ان کے لیے صحیح رہے گا کہ یہ ہاسپٹل میں آ کر آپ سے مل لیں۔ تیسری چیز جو سب سے امپورٹنٹ ہے، پینکریاس سے ایکچولی ہمارا انسولین زیادہ نکلتا ہے، اس کو ہم انسولینوما کہتے ہیں۔ اس وجہ سے وہ ہائپو کنڈیشن میں رہ رہا ہے۔ ان کو زیادہ ٹائم ویسٹ نہیں کرنا ہے، یہ ہمارے پاس آئے، ہم ان کو پوری طرح سے انویسٹیگیٹ کر کے ایک دم ہم بتائیں گے کہ مسئلہ کیا ہے اور اس مسئلے کو ہم ٹریٹ کیسے کریں گے۔ اوکے ڈاکٹر صاحب، ایک اور کالر جڑ گئے ہیں ہمارے ساتھ، ہم لے لیتے ہیں ان کا کال۔ ہیلو۔ ہیلو، ہیلو، السلام علیکم۔ جی، السلام علیکم حض۔ آ، ڈاکٹر صٲبَس سۭتۍ ٲس کَتھ کَرٕنۍ۔ تُہۍ کَتہِ حض پٮ۪ٹھ چھِو؟ پَنُن ناو ؤنِو پلیز۔ بہٕ حض چھُس کھی کُلگام۔ ہاں، کُلگام، ؤنِو۔ ناو ؤنِو۔ حمید اللہ لون۔ ؤنِو لون صٲب سوال پَنُن۔ آ، مےٚ حض چھِ 56 ایج، مےٚ گٔے لگ بگ 16 ؤری گٔے مےٚ ڈایبِٹِک۔ اچھا۔ تہٕ وۄنۍ چوٗنٛکہِ یہِ حظ یہِ، بہٕ اوسُس کران 30/70 اوسُس بہٕ اِنسُلیٖن کران، 20 یوٗنِٹ صُبحن، 20 یوٗنِٹ شامنَس، دۄن ٹایمَن۔ ٹھیٖک۔ تہٕ وۄنۍ کوٚر مےٚ پٔتمیو دۄیو ترٛیٚیو رٮ۪تو پٮ۪ٹھ بدلو مےٚ تھوڑا لایف سٹایل پانَس۔ بہٕ چھُس کران یہِ حظ یہِ، یَتھ وَنٛدَس منٛز تہِ کٔر مےٚ ایٚگزرسایز واریاہ، صُبحٲے اوسُس بہٕ کران ایٹ لیٖسٹ 1 گھنٹہٕ ایٚگزرسایز۔ Very good. Exercise کرنہٕ پتہٕ کٔر مےٚ کٲم تہٕ بیٚیہِ کوٚر مےٚ تھوڑا پننِس یَتھ لایف سٹایلَس منٛز کوٚر مےٚ چینج، یہِ ڈایٹ وایٹ کوٚر مےٚ واریاہ یِہوٚے نا کم پہنتھ۔ بَتہٕ تہِ کھیوٚو نہٕ مےٚ زیادٕ کِہیٖنۍ تہٕ بیٚیہِ کھیوٚو مےٚ اوٹٕس ووٹٕس وغیرہ شغیرہ ہُہ یہِ، بیٚیہِ مکاے ژوٚٹھا وکاے ژوٚٹھا۔ بہت خوب۔ تہٕ چوٗنٛکہِ پتہٕ کوٚر مےٚ اِنسُلیٖنَس تھوڑا، مےٚ اوس ڈاکٹر صٲبَن اَکہِ پھَلہِ یہِ ایڈوایس کوٚرمُت، ییٚلہِ ژےٚ کم آسی باسان، ژٕ ٲسۍ 2 یوٗنِٹ کران اَتھ کم۔ تہٕ بہٕ ووتُس وۄنۍ یوٚت پٮ۪ٹھ کہِ بہٕ چھُس کران اَتھ 10 تہٕ 12۔ مگر مےٚ چھُ وۄنۍ گژھان وۄنۍ پرابلم بیٚیہِ تہِ، مےٚ چھُ گژھان تھوڑا یِہوٚے ہایپوگلیسیمیا ہیوٗ مےٚ باسان، مےٚ چھُ گژھان تھوڑا لیول ڈاوُن، پتہٕ چھُس بہٕ کینٛہہ کھٮ۪وان کھنٛڈدار چیٖزا ویٖزا۔ یی اوسُم ڈاکٹر صٲبس پرٛژھُن، بہٕ کیٛاہ زن کرٕ اتھ مُتعلِق، بہٕ ہٮ۪کا ٹیبلِٹٕے کھیٚیِتھ کِنہٕ وُنہِ نہٕ؟ کتھ ٹایمس چھُو تۄہہِ ڈاوُن گژھان؟ مخصوٗص وقت چھا کانٛہہ؟ کُنہِ مخصوٗص وقتس چھا گژھان ڈاوُن؟ لگ بگ اِن بِٹویٖن چھُ مےٚ گژھان یہِ 11 پٮ۪ٹھ 1 تانٮ۪تھ۔ تَتھ چھُ برٛیک گژھان، 10:30 چھُس بہٕ چٮ۪وان کینٛہہ چایہِ کپ، پَتہٕ چھُ 1-1.5 بجے کھٮ۪وان کینٛہہ غذا وذا، تٔتھۍ درمیان چھُ مےٚ گژھان یہِ۔ Okay, okay. بہت خوب، لون صٲبن پرٛژھ بڑٕ زبردست سوال۔ أسۍ کرو ایپریشیٹ یِہُنٛد یُس زن مایِنٛڈ سیٹ چھُ، ہاں، یہ کس طرح سے خود کو لون صٲبن چھُ کافی اصل پٲٹھۍ ٹریٹمنٹ کوٚرمُت، یِمو چھُ پرہیز تہِ کوٚرمُت، ونٛدس شِنہٕ بلایہِ منٛز چھِ یِمو ایگزرسایز تہِ کٔرمٕژ۔ تَمہِ سۭتۍ چھُ یِمن شُگر تہِ روٗدمُت کنٹرول۔ بِلکُل۔ تہٕ وۄنۍ چھُ یِمن یوٗت شُگر کنٹرول روٗدمُت کہِ یِمن چھُ وۄنۍ ڈاوُن گژھان۔ ایگزیکٹلی۔ وۄنۍ یتھ وتہِ پٮ۪ٹھ یِم پکان چھِ، انشاءاللہ میلہِ یِمن دٔستی کامیٲبی، انسولین تہِ گژھِ یِمن بنٛد۔ ییٚمہِ ساتہٕ ونان چھِ 10 چھُس 12 کران صُبحس 10، اگر یِتھَے پٲٹھۍ ایگزرسایز تھایہِ کنٹِنیوٗ، کھٮ۪نس منٛز تہِ تھایہِ کنٹرول، ٹھیٖک، مے بی رٮ۪تھ ماہِ رمضان برونٛٹھٕے ما آسہِ یِمن کنٹرول، مُمکِن الٹیمیٹلی ما پیٚیہِ، مگر ڈاکٹرس پرٛژھِتھ انسولین بنٛد کرُن تہٕ تَمہِ پتہٕ ما ہٮ۪کو کینٛہہ دوا پھوٚل دِتھ۔ اچھا۔ وۄنۍ یُس زن یِمن مٔنٛزۍ چھُم ڈاوُن گژھان، عام طور چھُ گژھان، یُس یہِ 30/70 انسولین أسۍ دِوان چھِ، اتھ منٛز چھُ انجیکشن کٔرِتھ 1-2 گٲنٛٹہٕ بعد تھوڑا ڈاوُن ہٮ۪کان گٔژھِتھ۔ اچھا۔ تتھ منٛز أمِس تہِ چھِ پتہ، أمۍ ووٚن بہٕ حظ چھُس کھٮ۪وان کینٛہہ۔ اتھ منٛز چھِ پیشنٹس ونان أسۍ، یُتھُے صُبحٲے انجیکشن کوٚرُتھ، بریک فاسٹ کوٚرُتھ، تمہِ پتہٕ 1.5 گٲنٛٹہٕ 2 گٲنٛٹہٕ بعد ٲسۍ کینٛہہ کھٮ۪وان۔ اوکے۔ تِکیازِ یہِ 30/70 کیٛاہ چھُ آسان؟ یہِ چھُ آسان، انسولین چھِ زٕ قٕسم أکسٕے منٛز مِکس کٔرِتھ آسان۔ اکھ انسولین چھُ، یہِ چھُ اِمِجیٹلی رِییکٹ کران تہٕ اَمِچ میکسِمم ایکشن چھِ 2 گٲنٛٹن پٮ۪ٹھ گژھان۔ اچھا۔ سپوز اگر 7 بجہِ کٲنٛسہِ انجیکشن کوٚر، 9 بجے چھُ أمِس شُگر، یُس یہِ قٕسم انسولین آسان چھُ، ریگولر انسولین، اَمِچ چھِ آسان پیٖک ایکشن تٔمِس تہٕ تَمہِ وِزِ چھُ أمِس ڈاوُن گژھان۔ ڈاوُن گژھان، بِلکُل صحیح۔ تَوَے چھِ وَنان أسۍ کہِ یِمن 2 گٲنٛٹہٕ یُتھُے گژھن، تَمہِ وِزِ ٲسۍزیو ضروٗری کینٛہہ کھٮ۪وان۔ اوکے۔ یہِ آسہِ تہِ آسہِ، ضروٗری چھُنہٕ کہِ وۄنۍ چھِ چایہِ کپ بَناوُن۔ اوکے۔ کُنہِ ساتہٕ چھُ شُگر ڈاوُن گژھان، چایہِ کپ بَناونَس چھِ توتہِ 5 مِنٹ لَگان، پَتہٕ چھُ گرم آسان۔ یہِ اَتہِ آسہِ، فروٗٹ آسہِ، تہٕ ژوٗنٛٹھۍ ہن آسہِ، بِسکِٹ آسہِ یا دۄدٕ قطہٕ آسہِ، یا اگر نہٕ تہِ تہِ آسہِ، سبزی اگر کینٛہہ، اگر یہِ سرد تہِ آسہِ سبزی، اچھا۔ أڑ رژھا تہٕ کھیوٚو، تَمہِ سۭتۍ چھُ ہٮ۪کان شُگر کنٹرول۔ ڈاکٹر صٲب، ایک اور کالر جُڑ گئے ہیں، أسۍ رَٹو یہِ کال تہِ۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ جی، السلام علیکم۔ میم، مےٚ چھُ ناو لُبنا۔ مےٚ چھُ ڈاکٹر صٲبَس یہِ سوال کہِ بہٕ چھَس زانُن یَژھان یہِ کہِ لُبنا، تُہۍ کَتہِ چھِو روزان؟ اچھا، بہٕ چھَس روزان ریناواری۔ ریناواری، پرٛژھِو سوال پَنُن۔ بِلکُل۔ سر، ایکچُولی میون سوال چھُ یہِ کہِ بہٕ چھَس زانُن یَژھان کہِ PCOS کۭژاہ سِویرِٹی چھِ؟ بیٚیہِ کیٛاہ احتیاط پَزَن أکِس کورِ نِنۍ اَمہِ پَتہٕ ییٚلہِ یہِ ڈایگنوز گوٚو؟ کیٛازِکہِ أسۍ چھِ دَپان یہِ چھِ گایناکالجِکَل پرٛابلِم، بٹ اگر أسۍ روٗٹس وٕچھو، that is endocrinology. سو بہٕ چھَس چاہان تُہۍ اگر اَمیُک تھوڑا لایٹ ترٛٲیِو، اَمِچ اویرنیس۔ بِلکُل صحیح۔ بِلکُل صحیح لُبنا، یہِ چھُ اَسہِ تھوٚومُت، بلکہ ہمارے کویشچنیئر میں PCOD ہے۔ لُبنا نے بہت صحیح سوال چھیڑا ہے۔ جی ڈاکٹر صاحب۔ بہٕ وَنہٕ ییٚتنَس کہِ یہِ چھِ PCOS چھِ اَکھ ایکسٹینشن اَکھ، یہِ یُس زَن لایف سٹایل وٕنکیٚن ایڈوٲرٕس لایف سٹایل چھُ، it is an extension. اگر ڈایبِٹیٖز أسۍ پَتھ کُن پَکو ینٛگ ایج پٮ۪ٹھ، تَتہِ یی PCOS لۄکچَن کورٮ۪ن۔ PCOS آسان کیٛاہ چھُ؟ پالِسِسٹِک گوٚو، عام طور چھُ کُنہِ ساتہٕ الٹراساوُنٛڈ کران کانٛہہ اِنسان، تَتہِ چھِ نیران تِمن سِسٹ۔ سِسٹ چھِ نیران، بِلکُل۔ اگر أسۍ 100 یِم زَن نارمل کورِ آسن، اراوُنٛڈ پیوٗبرٹی، پیوٗبرٹی کمپلیٖٹ کٔرِتھ، اگر تِمن کرو، کم سے کم 60 نیرِ ایبنارمل، تِمن نیرن تِم سِسٹ۔ سِسٹ۔ سِسٹ آسٕنۍ مطلب گوٚو نہٕ کہِ أمِس چھِ کانٛہہ بٮ۪مٲرۍ۔ اچھا۔ آ، تہِ چھُنہٕ کینٛہہ۔ یہِ چھُ بٮ۪مار یِوان الٹراساوُنٛڈ ہٮ۪تھ، ہے، یہِ ڈاکٹر صٲب، أسۍ حظ آے، ییٚمِس حظ چھُ الٹراساوُنٛڈ، یَتھ منٛز چھِ سِسٹ ہاوان، تہٕ وۄنۍ کیٛاہ حظ کَرو؟ أسۍ حظ گٔے پریشان، اَسہِ حظ گوٚو یہِ، اَسہِ حظ ووٚنُکھ یہِ۔ بیسِکلی یِم سِسٹ آسان چھِ، یِم چھا کینٛہہ ایبنارمل کٲم کران کِنہٕ نہ؟ کُنہِ ساتہٕ چھُ گژھان کٲم، یِمو سِسٹو منٛز چھِ نیران تھوڑا زیادٕ میل ہارمون۔ اوکے۔ عام طور چھِ یِم زَن فیمیل گلینڈس چھِ آسان، تَتہِ پٮ۪ٹھ تہِ چھُ واریاہ ماینیوٗٹ کوانٹِٹی منٛز میل ہارمون نیران۔ تہٕ یِم میل گلینڈس چھِ آسان، تَتہِ پٮ۪ٹھ چھُ ماینر کوانٹِٹی منٛز فیمیل ہارمون نیران۔ یِمن منٛز کیٛاہ چھِ گژھان، یِم زَن یِم سِسٹ بَنان چھِ، ایڈِشنل میل ہارمون، یِم چھِ کُنہِ ساتہٕ یُس زَن یِمن میل ہارمون تھوڑا زیادٕ پَہم نیران۔ اوکے۔ تَتھ منٛز چھُ اِمپاٹنٹ میل ہارمون چھُ آسان ٹیسٹوسٹرون۔ ٹیسٹوسٹرون چھُ تھوڑا زیادٕ پَہم نیران، یا ٹیسٹوسٹرون اگر نیرِ تہِ تھوڑا، سُہ چھُ ییٚتٮ۪ن تٔمِس کٲم کَرٕنۍ چھِ، تَتِنَس چھُ تھوڑا زیادٕ پَہم کٲم کَران۔ ایگزیکٹلی۔ بہٕ وَنہٕ سپوز، اللہ تعالیٰ ہَن چھُ تھوٚمُت یہِ میکینِزم، سپوز کینٛہہ ایریاز چھِ آسان باڈی منٛز، ایسپیشلی کَرٕ بہٕ لیڈیٖزَن ہٕنٛز کَتھ، تِمن چھِ وَنان یِم ہسا گٔے اینڈروجن ڈِپینڈنٹ ایریاز۔ تِمن منٛز گٔژھ نہٕ نارملی ہیئر گروتھ آسٕنۍ کینٛہہ۔ سپوز فیس چھُ، یِتھَے پٲٹھۍ چھُ چیسٹ چھُ، بِلکُل۔ یِتھَے پٲٹھۍ چھِ کینٛہہ ایریاز، لگ بگ ٲٹھ نَو ایریاز چھِ، یِمن منٛز گوٚژھ نہٕ نارملی آسُن أکِس لیڈی منٛز ہیئر گروتھ کینٛہہ۔ اَتھ منٛز کیٛاہ چھُ گژھان، یِمن منٛز چھِ یِمن جاین تھوڑا معموٗلی، تیوٗت زیادٕ نہٕ کینٛہہ، مگر معموٗلی ہیئر گروتھ گژھان۔ یہِ چھِ اَنوانٹِڈ ہیئر گروتھ آسان۔ گوٚو، یہِ چھِ اَمِچ اَکھ سِمپٹم کہِ اَنوانٹِڈ ہیئر گروتھ چھِ گژھان۔ تَتھ تہِ چھِ وٕچھان أسۍ، یہِ چھُنہٕ، تَتھ چھِ وٕچھان أسۍ کہِ نارملی چھُ یُس پرٛٮ۪تھ کانٛہہ سیکشن چھُ، جیسے نارتھ اِنڈین چھِ، ساوُتھ اِنڈین چھِ، یوٗروپین چھِ، یِمن منٛز چھِ کینٛہہ کینٛہہ ہیئر گروتھ چھِ نارمل أسۍ نِوان۔ اوکے۔ واریاہ کم چھِ آسان۔ اوکے۔ اگر اَسہِ باسیو تَمہِ کھۄتہٕ زیادٕ ہسا چھِ، اَسہِ چھُ تران فِکرِ، تَتھ چھِ اِنویسٹِگیٹ کران۔ یہِ پالِسِسٹِک اووری ہیٚکہِ ریٖزن ٲسِتھ، اَمہِ منٛز چھُ ہٮ۪کان کُنہِ ساتہٕ ٹیسٹوسٹرون زیادٕ نیٖرِتھ تہٕ ہیئر گروتھ چھِ آسان۔ یہِ چھِ اکھ سِمپٹم۔ گوٚو، اکھ سِمپٹم چھِ کہِ ہیئر چھُ ایبنارمل سایٹن پٮ۪ٹھ، ییٚتٮ۪ن نہٕ آسنُے گوٚژھ، تٔتنٕے چھُ ہیئر آسان۔ کُنہِ وِزِ فیسَس پٮ۪ٹھ تہٕ میل پیٹرنَس منٛز آسان ہیئر گروتھ۔ دوٚیِم چیٖز چھُ، لیڈی یِم زَن گژھان چھِ، گۄڈٕنٮ۪تھ مینسز چھِ اِریگوٗلر گژھان۔ اوکے۔ Menstrual irregularities. یِم چھِ زٕ اِمپاٹنٹ سِمپٹمز اَمہِ پالِسِسٹِک۔ تَمہِ علاوٕ چھِ واریاہ چیٖز تِم تہِ یِم زَن ڈایبِٹیٖز منٛز گژھان چھِ، تِم چھِ اَتھ منٛز ہٮ۪کان گٔژھِتھ۔ تِمن چھُ ویٹ بڑان زیادٕ۔ بِلکُل۔ ویٹ چھُ ہٮ۪کان زیادٕ گٔژھِتھ۔ کٲنٛسہِ کٲنٛسہِ، خۄدا رٔچھِن، کٲنٛسہِ چھُ ڈایبِٹیٖز یا پرٛی ڈایبِٹیٖز چھُ ہٮ۪کان گٔژھِتھ۔ تَمہِ علاوٕ چھُ یِم زَن ویٹ بڑنٕکۍ یا میٹابولِک سِنڈرومٕکۍ یِم زَن کانسِکوینسز آسان چھِ، تِم تہِ چھِ پَتہٕ تَتھ منٛز چھُ یِوان ہایپرٹینشن چھُ یِوان، کُنہِ ساتہٕ گلوکوز بڑٮ۪کھ، لِپِڈ پروفایل، کولیسٹرال چھُ بڑان۔ گوٚو، یِم سٲری ایڈوٲرس چیٖز چھِ اَتھ سۭتۍ یِوان۔ بِلکُل۔ مگر مین سِمپٹمز یِم زَن یِمن آسان چھِ، یا چھِ یِمن مینسٹرول اِریگوٗلرٹی گژھان، یا چھِ گژھان یِمن ہیئر گروتھ گژھان زیادٕ۔ Unwanted hair growth. Doctor صاحب، ایک اور کال جڑ گیا ہے ہمارے ساتھ، ہم لے لیتے ہیں۔ ہیلو۔ السلام علیکم۔ جی، السلام علیکم۔ میں ابرار بیمنا سے ہوں۔ جی ابرار صاحب، سوال پوچھیے اپنا۔ مجھے ڈاکٹر صاحب سے ایک چیز پوچھنا تھا کہ ہمیں پیشنٹ ہے، شوگر پیشنٹ۔ جی۔ وہ دوائی لے رہے ہیں کیٹوپن XR 500، صبح ایک اور شام کو ایک۔ لیکن اب مجھے سننے میں آیا، میں نے بہت لوگوں سے سنا کہ یہ جو شوگر کا ٹیبلٹ ہوتا ہے کیٹوپن، اس کا پھر سائیڈ افیکٹ بھی ہوتا ہے آرگن پر، لائک کڈنی اور اینی ون۔ تو مجھے یہ وضاحت بتائے ڈاکٹر صاحب کہ یہ کس حد تک صحیح ہے۔ اگر یہ صحیح ہے تو اس کا آلٹرنیٹ کیا ہے پھر، جس سے کہ باقی آرگن سیف ہو؟ نمبر 1۔ کون سی دوائی ابرار صاحب، کون سی دوائی تھی؟ ہوتے ہیں، جیسے کہ KFT، ابرار صاحب، آپ دوائی کا ایک بار پھر سے نام بتائیے، کون سی دوائی؟ XR 500۔ سیٹاپن SR۔ کیا؟ سیٹاپن SR چھِو وَنان تُہۍ؟ سیٹاپن XR 500۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ مےٚ حظ بوٗز واریاہ لیٖڈرو کہِ اَمیُک چھُ سایڈ افیکٹ۔ بیٚیہِ ؤنۍتو ڈاکٹر صٲب، یُس یہِ ٹیسٹ وغیرہ کَرٕنۍ چھِ، اَتھ کیٛاہ چھُ اَسہِ تھاوُن؟ مطلب، نارمل چھا ترٛیٚیہِ ریٚتۍ اَسہِ کَرُن کِنہٕ شیٚیہِ ریٚتۍ؟ مانیٹرنگ کی بات۔ جی ابرار صاحب، جی ابرار صاحب۔ ترٛیٚیِم چیٖز چھُ مےٚ لاسٹ سوال اَکھ، تہٕ کیٛازِکہِ کینٛہہ اگر اللہ تعالیٰ تھٲیِن سار سارنٕے، واریاہ چھِ تِم اَسہِ وٕچھمٕتۍ مےٚ پنٛنٮ۪ن نظرن تَل، تہٕ تِم چھِ آسان بِلکُل ٹھیٖک، تِمن چھِنہٕ آسان سِمپٹم کِہیٖنۍ۔ پَتہٕ اچانک چھِ پَتہٕ تِمن ظٲہِر گژھان، پَتہٕ ییٚلہِ ٹیسٹ کران تِمن، تِم چھِ آسان کھنہٕ بل وٲتمٕتۍ، تِمن چھُ آسان واریاہ ہاے شُگر یا باقین آرگنن پرابلم، مگر سِمپٹم نہٕ آسان کِہیٖنۍ۔ اوکے ابرار صاحب، thank you. ظٲہِر أتی نَنان۔ یُس اورٕ دورٕ نفر آسہِ، أمِس کر پَزِ کرُن پانَس، مطلب، خیال تھاوُن، یہِ وٕچھے کہِ یہِ چھا پَکان، ٹھیٖک چھا پَکان؟ صحیح۔ سمپٹمز کی یہ بات کریں، وہ ہم ڈیٹیل میں ڈاکٹر صاحب کریں گے۔ پہلے ان کو دوائی کا آپ جواب دے دیں۔ نہیں، پہلے انہوں نے بتایا کہ یہ میٹفارمن لے رہے ہیں۔ جی۔ تو یِمو ووٚن کہِ یُس یہِ دوا چھُ، اَمہِ سۭتۍ چھُ، مےٚ ہسا چھُ بوٗز، اَمہِ سۭتۍ چھُ باقین آرگنن پٮ۪ٹھ اثر پٮ۪وان۔ یوٚتام بہٕ وَنہٕ، یہِ چھُ سارنٕے خٲطرٕ کہِ دوا چھُ تیٚلہِ یِوان مارکیٹس منٛز، ییٚمہِ ساتہٕ زَن اَتھ کٲفی ٹرایل آسَن گٔمٕژ چھِ۔ دواہن چھِ سارنٕے سایڈ افیکٹ۔ کانٛہہ دوا چھُنہٕ تیُتھ یَتھ نہٕ سایڈ افیکٹ چھُ۔ سایڈ افیکٹ کیٛاہ گوٚو؟ سایڈ افیکٹ گوٚو، اَکھ چھُ اَتھ پَنٕنۍ کٲم، بیٚیہِ چھُ بیٚیہِ کینٛہہ کٲم کران۔ اچھا۔ وۄنۍ چھُ وٕچھُن اَسہِ، یُس یہِ سایڈ افیکٹ چھُ، یہِ چھا اَسہِ مُضِر سانہِ صحت خٲطرٕ کِنہٕ نہٕ؟ تَمہِ بٮ۪مارِ کھۄتہٕ بوٚڑ چھا کِنہٕ لۄکُٹ؟ اگر یہِ سایڈ افیکٹ مُضِر سانہِ خٲطرٕ چھُ، تیٚلہِ وَنو أسۍ کہِ یہِ ہسا چھُنہٕ جان سایڈ افیکٹ کینٛہہ۔ اوکے۔ یِمو ووٚن کہِ میٹفارمِنَس گٔے وٕنکیٚنَس یوٗزَس منٛز، مارکیٹَس منٛز کم سے کم 40 ؤری۔ اِنفیکٹ، یُس زَن یوٗرپ چھُ، US چھُ، تِمو کوٚر یہِ 10-15 ؤرِین بنٛدٕے۔ اوکے۔ مگر اَسہِ، یِم زَن ایشین کنٹریز چھِ، اَسہِ کوٚر کنٹِنیو یوٗز، تِکیٛازِ اَسہِ باسیو نہ، اَمہِ سۭتۍ چھُنہٕ مسلہٕ تیوٗت گژھان کینٛہہ۔ تِمو کوٚر گۄڈٕنیتھ بنٛد، پتہٕ آو تِمن بیٚیہِ خیال، دوٚپُکھ، "نہ، یہِ چھُ اصل دوا"، کوٚرُکھ بیٚیہِ شروٗع۔ وٕنکیٚنَس چھُ یِہوے میٹفارمِن یُس زَن چھُ، یہِ چھُ نمبر 1 ڈرگ۔ اگر کٲنٛسہِ ڈایبِٹیٖز گژھِ، گۄڈٕنیتھ چھُ أمِس یِہوٚے دوا پھوٚل دیُن۔ تیوٗت چھُ یہِ ٹھیٖک دوا، تیٖتۍ چھِ اَمِکۍ بیٚیہِ کینٛہہ اِفیکٹ یِم زَن اَسہِ باقین چیٖزن تہِ مدد کران چھِ۔ اوکے۔ سایڈ اِفیکٹ چھُنہٕ اَتھ کینٛہہ۔ البتہ ییٚمہِ ساتہٕ زَن کٲنٛسہِ خۄدا رٔچھِن کِڈنی ہٕنٛز پرابلم آسان چھِ، تَمہِ ساتہٕ چھُنہٕ یہِ یِوان دِنہٕ کینٛہہ۔ اچھا۔ تو ییٚمِس زَن نوٚو شُگر آسہِ، کَمٕے آسٮ۪س ٹایم گوٚمُت، بَکوَٹ آسٮ۪س ٹھیٖک، تٔمِس خٲطرٕ چھُنہٕ کانٛہہ سایڈ اِفیکٹ، تٔمِس خٲطرٕ چھُ یہِ واریاہ اَصٕل دوا۔ اوکے۔ یہِ چھُ اَکھ سوال۔ دوٚیِم پرُژھ یِمو کہِ یۄس کٲنٛسہِ چھِنہٕ آسان سِمپٹمٕز کیٛاہ چھِ آسان۔ عام طور چھِ سِمپٹمٕز تیٚلی آسان ییٚمہِ ساتہٕ زَن شُگر زیادٕ آسہِ۔ سپوز کٲنٛسہِ چھِ لیول 200، 250، 300، تَتھ منٛز چھِ أمِس سِمپٹمٕز گژھان، ترٛیش لگٮ۪س، پِشاب یِیَس، وزن گژھٮ۪س کم، ٲس گژھٮ۪س خۄشٕک، راتس کرِ پِشاب۔ بۄچھِ چھِ لگان بار بار۔ ییٚمہِ ساتہٕ زن نہٕ یِم سِمپٹم آسن کینٛہہ، مطلب تَمہِ مطلب گوٚو شُگر چھُ آسان أمِس، مگر کمٕے، تیوٗت زیادٕ چھُنہٕ آسان کینٛہہ یُتھ زن یہِ سِمپٹمز گژھِ نہٕ۔ گوٚو ایسِمپٹمیٹِک تہِ چھُ اکھ، اِنسان ہیٚکہِ ایسِمپٹمیٹِک تہِ ٲسِتھ۔ تَوے چھِ وَنان أسۍ کہِ اگر ایسِمپٹمیٹِک چھُ، اگر زَن 40 یا 50 ہیوٚر نفر گوٚو، أمِس چھُ کم سے کم اَکہِ لَٹہِ بلڈ شُگر روٹیٖنَس منٛز کرُن۔ آ، پَتہٕ اگر نارمل درٛاوُس، تَمہِ پَتہٕ ہیٚکہِ وُہٕرۍ 2 وُہٕرۍ۔ اچھا، یِمو پرٛژھو بیٛاکھ سوال تَتھ سۭتۍ کہِ مانِٹرِنٛگ کر چھِ آسان پیشنٹ؟ چھا 3 منتھ مانِٹرِنٛگ آسان کَرٕنۍ کِنہٕ مانِٹرِنٛگ چھِ، وٕچھ حظ، یُس یہِ مانِٹرِنٛگ چھُ، مانِٹرِنٛگ چھُ بیسِکلی وٕچھان أسۍ کہِ پیشنٹ کیُتھ چھُ۔ اوکے۔ سی، اَسہِ نِش چھِ یِوان پیشنٹ یِم زَن واریاہ کالِفایڈ چھِ آسان، یِمو چھُ پوٚرمُت تہِ آسان، کینٛہہ چھِ آسان یِم چھِ ڈاکٹٲرٕس تہِ آسان، تِمن چھِ آسان پتہ، مگر کینٛہہ چھِ آسان تِم یِمن زن نہٕ کُنچی پتہ چھِ آسان۔ اوکے۔ اَسہِ چھُ سارنٕے پٮ۪وان علاج کرُن۔ مگر عام طور چھُ، سپوز ییٚمِس زن اَسہِ اورلی ٹیبلِٹ دِتۍ یا پرہیز تھوٚوُس، أمِس چھِنہٕ ڈیلی ٹیسٹ کرنٕچ ضروٗرت آسان کینٛہہ۔ یہِ ہیٚکہِ ہفتہٕ بعد ٹیسٹ کٔرِتھ، 15 دۄہہِ ٹیسٹ کٔرِتھ، ریٚتۍ ٹیسٹ کٔرِتھ۔ البتہ ییٚمِس زن أسۍ اِنسُلیٖن دِمو، تٔمِس پٮ۪وان چھُ تھوڑا سا کرُن ریگوٗلر، زٕ ڈوز دِمہوس یا اکھ ڈوز، أمِس چھِ وَنان أسۍ کم سے کم اگر پوٗرٕ یہِ آسہِ نہ أمِس یہِ چاہت آسٮ۪س کہِ نہ دٔستی گوٚژھ کنٹرول، أمِس چھِ دَپان کم سے کم دۄہَس منٛز کر دۄیہِ لَٹہِ۔ دۄیہِ لَٹہِ پَنُن بلڈ گلوکوز۔ یا اگر اَکی وِزِ اِنسُلیٖن دیُت، تٔمِس چھِ وَنان فی الحال کر اَکہِ لَٹہِ۔ اوکے۔ سو یہِ چھُ اکھ ڈاینیمِک چیٖز اکھ۔ اوکے، یہِ چھُ وَنان أسۍ مینیجمنٹ کِژھ آسہِ پیشنٹ سٕنٛز، تَمہِ حِسابہٕ کران، یہِ چھُ وِزڈم آسان ڈاکٹر سُنٛد تَمہِ ساتہٕ۔ سُہ چھُ یَژھان، تٔمِس چھِ پتہ لگان یہِ پیشنٹ کوٗتاہ ہیٚکہِ کٔرِتھ، تَمی حِسابہٕ۔ رایٹ۔ ڈاکٹر صٲب، بیٛاکھ اکھ کال چھُ، أسۍ رَٹو ییٚتہِ۔ ہیلو۔ السلام علیکم۔ جی، السلام علیکم۔ جی، میں اننت ناگ اچھبل سے محمد اقبال بول رہا ہوں۔ جی اقبال صاحب، پوچھیے اپنا سوال۔ ڈاکٹر صاحب سے ایک سوال پوچھنا ہے۔ ہمارے گھر والے ہیں، پچھلے 4 سال سے وہ ہائپوتھائرائڈ کا شکار ہے۔ اوکے۔ تو اس درمیان وہ کبھی ڈاکٹر صاحب ہمیں مطلب 50 mcg thyroxine دے رہے ہیں، کبھی 25 دے رہے ہیں۔ اوکے۔ تو یہ اس میں مطلب فلکچویشن آتی ہے۔ تو اب پچھلے 1 سال سے اس کی جو رزلٹ آتے ہیں ٹیسٹس کے، وہ نارمل رینج میں آتا ہے، 3.8 تقریباً اسی کے درمیان آتا ہے۔ جی۔ تو ڈاکٹر صاحب سے پوچھنا ہے کہ یہ جو ہائپوتھائرائڈزم ہے، اس کا پرماننٹ ٹریٹمنٹ ہے؟ دوسرا کہ مطلب یہ جو ہم اس کو یہ زیادہ جاتا ہے رینج میں، تو اس ٹائم ہم خود ہی یہ کم کر دیں تھائراکسین یا ڈاکٹر سے پوچھ کے کریں گے؟ جی ابرار صاحب۔ جی ڈاکٹر صاحب۔ جی، دو چیزیں انہوں نے پوچھی۔ ایک چیز پوچھی کہ اس کا پرماننٹ ٹریٹمنٹ ہے۔ پرماننٹ ٹریٹمنٹ ہے، یہی تھائراکسین دینا ہے، اس کے علاوہ کوئی پرماننٹ ٹریٹمنٹ نہیں ہے۔ اوکے۔ دوسری چیز کیا ہوتی ہے، جب ہمارے پاس نیا پیشنٹ آتا ہے جس کو ہائپوتھائرائڈزم ہے، ہائپوتھائرائڈزم کرتا کیا ہے؟ یہ پورے جسم کو جو میٹابولزم ہوتا ہے، یہ کم کرتا ہے۔ کم کرتا ہے اس کو۔ شۄنٛگِتھ تھاوناوان کٲشِر پٲٹھۍ جسمس۔ بِلکُل۔ سو ییٚمہِ ساتہٕ أمِس یہِ تھایراکسِن دِوان چھِ، یہِ چھُ جسم أمِس ہُشیار گژھان۔ سو پہلے پہلے جب ہم دیتے ہیں تو یہ تھائراکسِن ٹیبلٹ جو ہم دیتے ہیں، یہ اس کا میٹابولزم اتنا کوئک نہیں رہتا ہے۔ اچھا۔ تو جب یہ اپنا کام کرتا ہے تو 1 مہینہ، 1.5 مہینے ہوتا ہے تو میٹابولزم بھی سٹارٹ ہوا ہے، یہ پھر ایکسکریٹ ہو جاتا ہے، مطلب پھر ہمیں شاید باڈی سے باہر نکلتا ہے، جتنا ضرورت شاید نہ ہو۔ ریکوائرمنٹ پھر سے ہمیں زیادہ پڑتی۔ لیکن جب ایک سٹیبل ریکوائرمنٹ آ گئی، اچھا۔ جیسے 2 مہینے، 3 مہینے، 6 مہینے ہو گئے، اب ٹھیک ہے، 50 دے رہے ہیں کسی کا، اس کا TSH بالکل نارمل میں آ گیا، تو یہ جو سٹیبل ریکوائرمنٹ یہ یوزولی رہتی ہے، سٹیبل ویسے ہی رہتی ہے، اس میں چینج نہیں ہوتی ہے۔ تو پرسکرائبڈ ڈوزیج پر ہی چل سکتا ہے پیشنٹ۔ لیکن اب کیا ہوتا ہے، جب جیسے ہم ایک برانڈ لکھتے ہیں دوائی کا، جی۔ کبھی کبھی پیشنٹ برانڈ چینج کرتا ہے، برانڈ چینج کرنے سے بھی تھوڑی سی ڈس ریگولیشن ہو سکتی ہے۔ اوکے۔ لیکن کبھی کبھی مجبوری ہوتی ہے، ایک برانڈ اویلیبل نہیں ہوتا ہے، دوسرا برانڈ ہو گیا یہ۔ دوسری چیز ہے کہ کبھی کبھی پیشنٹ کچھ چیزیں کھاتا ہے جو اس کے ساتھ انٹریکٹ کرتا ہے۔ اچھا۔ جیسے آئرن لیتا ہے، اوکے۔ کیلشیم لیتا ہے، سویابین کا جو بنا ہوا کھانا، دودھ وغیرہ۔ کیلشیم تو لیکن ایسے پیشنٹس میں بولا جاتا ہے کہ بہت ہی ضروری ہے، تو کیا وہ انٹریکٹ بھی کرتا ہے تھائراکسن کے ساتھ پھر؟ وہ یہ ایکچولی الگ موضوع ہے کہ ان کے لیے بہت ضروری ہے کہ نہیں ہے۔ اچھا۔ وہ ہم ڈسکس کریں گے۔ اوکے۔ جس کو ہائپوتھائرائڈزم ہے، ان کے لیے میں صرف اتنا بولوں، ضروری نہیں ہے زیادہ۔ اوکے۔ ٹھیک ہے، لے سکتے ہیں، مگر زیادہ تر۔ جی، اور کس کے ساتھ انٹریکٹ کرتا ہے؟ آئرن ہے، کیلشیم ہے، سویابین جو فوڈز سویا فوڈز، جی۔ اور فوڈ ایز سچ، کافی۔ اوکے۔ تو اسی لیے ہم کہتے ہیں کہ یہ ٹیبلٹ جو لینی ہے، یہ خالی پیٹ لینی ہے۔ خالی پیٹ لینی ہوتی ہے، جی۔ کم سے کم 1 گھنٹہ ہمیں کچھ نہیں کھانا ہے، کچھ نہیں کھانا ہے۔ بالکل۔ تو اگر یہ چیزیں نہیں ہو گئی تو یہ اسٹیبل ریکوائرمنٹ ہو جائے گی۔ اوکے۔ ہو گئی ایک بات۔ دوسری ہے، اگر کوئی لیڈی تھائراکسن کھاتی ہے اور پریگننسی ہو گئی ہے، جی۔ اس میں بھی ریکوائرمنٹ بڑھ جاتی ہے۔ بالکل صحیح۔ تو اس میں پریگننسی کے وقت سپوز اگر کسی کو 100 پہ کنٹرول ہے، اس کو 125 دینا پڑتا ہے، کبھی کبھی 150 بھی دینا پڑتا ہے۔ جی۔ Other than these conditions, requirement usually stable رہتی ہے۔ اسٹیبل رہتی ہے اور چینج کرنے پر ڈاکٹر صاحب کا ہی مشورہ لینا چاہیے، وہی صحیح رہتا ہے۔ ہیلو۔ ایک اور کال لے لیتے ہیں۔ ہیلو۔ السلام علیکم۔ جی، السلام علیکم۔ بہٕ حظ چھُس اعجاز حکیم صورہ۔ صورہ سے۔ جی، بتائیں اعجاز صاحب۔ مےٚ چھُ سِمپل سوال حظ، یہِ زانُن ڈاکٹر صٲبَس نِش کہِ أسۍ چھِ اکثر وَنان شُگر تہٕ ڈایبِٹیٖز۔ بہٕ یَژھٕ ہا اَمیُک یہِ تصریٖح زانُن کٲشِر پٲٹھۍ، یہِ شُگر چھُ کیٛاہ، ڈایبِٹیٖز چھُ کیٛاہ، یہِ کُس دود چھُ، بیٚیہِ اَمیُک پرٛیوینشن کیٛاہ؟ جی ڈاکٹر صاحب۔ آڈیو میں تھوڑا خراب تھا، لیکن یہی جاننا چاہتے ہیں کہ ہے کیا ایگزیکٹلی۔ شاید ان کا سوال یہی تھا کہ یہِ چھا دود، یہِ کِتھ کٔنۍ ہٮ۪کو أسۍ بچٲوِتھ؟ ڈایبِٹیٖز کی یہ بات کر رہے تھے۔ ڈایبِٹیٖز چھِ بٮ۪مٲرۍ اکھ۔ ڈایبِٹیٖز وَنو أسۍ یِتھ پٲٹھۍ کہِ نارملی چھُ شُگر چھُ سارنٕے آسان باڈی منٛز، خوٗنَس، بِلکُل۔ منٛز۔ شُگر اگر نہٕ آسہِ تہٕ أسۍ ہٮ۪کو نہٕ تیٚلہِ کانٛہہ کٲمٕے کٕہٕنۍ تہِ کٲم کٔرِتھ، بِلکُل۔ أسۍ چھِ وٕنکیٚن کَتھ کَران، ییٚمہِ ساتہٕ زَن اَسہِ سٲنِس جِسمَس منٛز گلوکوز آسہِ، سُہ چھُ میٹابلایز گژھان، سُہ چھُ یوٗز گژھان، تَمہِ منٛز چھِ انرجی ریلیز گژھان، بِلکُل۔ تَمے سۭتۍ چھِ أسۍ وٕچھان، بوزان، سونٛچان، کٲم کَران، پَکان، پھیران، تھوران۔ گوٚو، یہِ شُگر چھُ ضروٗری۔ بِلکُل۔ مگر یہِ چھُ کُنہِ مقدارَس منٛز آسان۔ وۄنۍ ییٚمہِ ساتہٕ زَن یِہوٚے شُگر جِسمَس منٛز کٲفی زیادٕ گژھِ، اَتھ منٛز چھِ بیٛاکھ چیٖز تہِ اَتھ ڈایبِٹیٖز بٮ۪مارِ منٛز گژھان، شُگر چھُ آسان، مگر یہِ چھُنہٕ یوٗٹِلایز ہٮ۪کان گٔژھِتھ کینٛہہ۔ یہِ بوٗزتو، یہِ چھِ کَتھ، سٔہلاب چھُ ژۄپٲرۍ، مگر أسۍ ژھانٛڈو ترٛیش۔ ترٛیش ہٮ۪کو نہٕ چٮ۪تھ أسۍ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ شُگر لیول آسان واریاہ زیادٕ، مگر یہِ چھُنہٕ ییٚتنَس أمِس یوٗز گژھُن چھُ، تَتٮ۪تھ چھُنہٕ یوٗز گژھان کینٛہہ۔ یہِ چھُ آسان جِسمَس منٛز صرف کانٹِٹی یوت منٛز زیادٕ، مگر کالٹی چھَنہٕ آسان کینٛہہ۔ ٹھیٖک کینٛہہ، بِلکُل۔ گوٚو، ییٚمہِ ساتہٕ زَن یہِ شُگر لیول زیادٕ گژھِ یا شُگر لیول اگر زیادٕ تہِ آسہِ نہٕ، مگر ریزِسٹنس گژھِ اَتھ اِنسُلیٖنَس۔ اچھا۔ اِنسُلیٖن چھُ بیسِکلی اَتھ شُگر لیولہِ کٲم کرناوان۔ بِلکُل۔ سیٚلہِ منٛز چھُ اَتھ دَکہٕ دِوان اِنسُلیٖنٕے۔ بِلکُل۔ تہٕ ییٚمہِ ساتہٕ کٲنٛسہِ کرناوان چھُ أمِس، گیٹ چھُ ترٛاوناوان یِہوٚے، پَتہٕ چھُ سیٚلَس منٛز یہِ یوٗز گژھان۔ بِلکُل صحیح۔ تہٕ ییٚمہِ ساتہٕ زَن وۄنۍ کٲنٛسہِ اِنسُلیٖن چھُ نیران، مگر سُہ چھُنہٕ تیوٗت قٲبِل اِنسُلیٖن آسان نیران کینٛہہ، تَتھ چھِ وَنان أسۍ اِنسُلیٖن ریزِسٹنس۔ گوٚو، الٹِمیٹلی چھُ گژھان کٲم، سٲنِس جِسمَس منٛز چھُ بلڈ شُگر لیول ہُران، تہٕ بلڈ شُگر ییٚمہِ ساتہٕ زَن خوٗنَس منٛز زیادٕ اوس، اَتھ چھُ پَتہٕ اَنٛد بوٚر، یہِ چھُنہ یہِ، اَتھ چھُ کینٛہہ نَتہٕ کینٛہہ گژھِ اَتھ۔ بِلکُل صحیح۔ أڑہَن چھِ پِشابَس منٛز پَکان، أڑہَن چھِ پَتہٕ، یہِ چھُ کُنہِ بیٛاکھ پاتھ وے اَکھ نِوان۔ اَتھ منٛز چھِ کینٛہہ ٹاکسِک پروڈکٹس بَنان۔ اچھا، زہریلی کچھ چیزیں بھی بن جاتی ہیں۔ تِم ٹاکسِک پروڈکٹس چھِ پَتہٕ سٲنِس جِسمَس اثر نۄقصان واتناوان۔ ہارٹَس کران، نٔروَس سسٹمَس کران، کِڈنی ہٮ۪کان کران، سانٮ۪ن رَگَن وَگَن تہِ آرگن چھِ خۄدا رٔچھِن فیل گژھان چھِ، تِم چھِ گژھان اَمی موٗجوٗب کہِ اَتھ چھِ ٹاکسِک پروڈکٹس بَنان۔ اوکے، ایک اور کال لے لیتے ہیں ڈاکٹر صاحب۔ ہیلو۔ ہیلو۔ جی۔ ہیلو۔ جی، ہیلو۔ السلام علیکم۔ جی، السلام علیکم۔ ہیلو، السلام علیکم۔ السلام علیکم۔ ڈاکٹر صٲب، مےٚ چھُ مٔمی۔ ناو ؤنِو تُہۍ پَنُن، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ حمیٖدہ، گاندربل، ناگبل پٮ۪ٹھ۔ ہاں، ؤنِو حمیٖدہ جی۔ مےٚ چھِ مٔمی، أمِس چھِ ڈایبِٹیٖز، أمِس چھِ أسۍ اِنسُلیٖن دِوان۔ گاندربل۔ ؤنِو، ؤنِو، بوزان چھِ۔ أمِس چھِ ڈایبِٹیٖز، أسۍ چھِ صُبحٲے أمِس اِنسُلیٖن کران 50، شامَس چھِس کران 20، مگر أمِس چھِ کھۄر ترٛیٖنۍ آسان، بیٚیہِ چھِ أمِس پھۄکھ آسان بٕتھِس تہِ، کھۄرَن تہِ، زنٛگَن تہِ، چار یِوان زنٛگَن۔ اَسہِ ؤنِو حظ اَتھ کیٛاہ ریٖزن؟ یہِ چھُ اَسہِ سوال۔ کوٗتاہ وقت گوٚو ڈایبِٹیٖز؟ أمِس گوٚو 9 ؤری، 9 ؤری۔ ییٚمہِ حساب یِم 9 ؤری گٔے أمِس۔ ییٚمہِ حساب یِم سِمپٹمٕز وَنان چھِ، 9 ؤری، 10 ؤری گٔے، یِمو ووٚن کہِ اَکھ چھِ کھۄر آسان سرد یِمن۔ بیٚیہِ چھُ پھۄکھ آسان زنٛگن، بٕتھِس وٕتھِس۔ یِتھ پٲٹھۍ مےٚ ٲدۍ ووٚن کہِ ڈایبِٹیٖز اگر بلڈ شُگر ٹھیٖک روزِ نہٕ واریاہَس ٹایمَس، اَمہِ سۭتۍ چھِ ٹاکسِک بَنان، اَمہِ سۭتۍ چھِ، اَتھ چھِ وَنان نٔروَس سِسٹَم چھُ اَکھ اِمپاٹنٛٹ سِسٹَم آسان یَتھ یہِ شُگر اَثر کَران چھُ۔ اَتھ چھِ وَنان ڈایبِٹِک نیوٗروپیتھی۔ نیوٗروپیتھی۔ عام طور چھِ آسان نیوٗروپیتھی چھِ تِمنٕے چیٖزَن اَثر کَران یِم زَن سٲری یِم زَن نٔروٕز سانہِ جِسمَس دوٗر آسہِ۔ ایٚکسٹریٖمز آسان۔ کھۄر چھُ آسان ساروی نِش دوٗر آسان۔ بِلکُل۔ تُہۍ اگر پانہٕ تہِ وٕچھِو کُنہِ ساتہٕ، ییٚمہِ ساتہٕ اِنسانَس سردی لَگان چھِ، گۄڈٕنٮ۪تھ چھُ کھۄرَن لَگان کھۄر گژھان ٹھنٛڈٕ، ایٚگزیکٹلی۔ أسۍ چھِ گۄڈٕنٮ۪تھ، چاہے بٕلووَر آسہِ، چاہے بوٹل آسہِ، کھۄر کران گرم۔ گۄڈٕ چھِ کھۄرٕے، تِکیٛازِ یہِ چھُ کھۄر چھُ دوٗر سٲنِس جِسمَس منٛز۔ بِلکُل صحیح۔ تَمہِ پَتہٕ چھِ اَتھَن لَگان۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ یہِ نیوٗروپیتھی گژھان چھِ، یہِ چھُ گۄڈٕنٮ۪تھ کھۄرنٕے پٮ۪ٹھ شروٗع گژھان۔ اچھا۔ یِم نٔروَزَن یِمَن زَن تھوڑا برٛیک ڈاوُن گژھان چھُ، سٹارٹ یُتھُے گژھان چھُ، گۄڈٕنٮ۪تھ چھِ ٹھنٛڈ روزان یِم کھۄر۔ اچھا۔ وُشنیر چھُنہٕ یِمَن گژھان کینٛہہ۔ اوکے۔ گوٚو یِم ٹھنٛڈ روزان، تَمہِ پَتہٕ چھِ یِمَن ترُسی باسان، نمبنِس، مطلب نٮ۪تمُن ہیوٗ باسان۔ اوکے۔ چَپٕنۍ چھِ لٲگِتھ، باسانٕے چھُنہٕ چَپٕنۍ چھا لٲگِتھ کِنہٕ نہٕ۔ گوٚو یِمَن خٲطرٕ وَنہٕ بہٕ کہِ نیوٗروپیتھی چھِ یِمَن گٔمٕژ۔ اوکے۔ تہٕ تَتھ چھُ اَکھ وجہ آسان کہِ شُگر اگر نہٕ کنٹرولَس منٛز آسہِ تہٕ تیٚلہِ چھُ ہٮ۪کان آنسیٹ ہو گیا ہے ان کو کچھ ایسے ڈیمیجز کا۔ اَتھ چھُنہٕ، توتہِ چھُنہٕ اَتھ مطلب بامبرنٕچ ضوٚرَتھ کینٛہہ، اَتھ تہِ ہٮ۪کو اِنویسٹِگیشن کٔرِتھ تہٕ ٹرٛیٖٹمٮ۪نٛٹ کٔرِتھ۔ دوٚیِم یُس زَن یِمو ووٚن کہِ پھۄکھ چھُ کھسان، زنٛگن چھُ پھۄکھ، یہِ ہیٚکہِ ڈایبِٹیٖز سۭتۍ تہِ ٲسِتھ یا اَتھ ہیٚکہِ بدل وجہ تہِ ٲسِتھ کینٛہہ۔ اوکے۔ کُنہِ ساتہٕ چھُ خۄدا رٔچھِن ہارٹَس اگر پرٛابلِم آسہِ، ہارٹَس گژھِ کٲنٛسہِ فیلیر، تٔمِس تہِ چھُ پھۄکھ کھسان۔ اوکے۔ وۄنۍ گوٚو تَتھ منٛز چھِ ژاس واس آسان یِمن، بیٚیہِ چھِ شانٛش چھِ آسان۔ تہٕ یُس زَن ڈایبِٹیٖزُک پھۄکھ آسان چھُ، یہِ چھُ یِمن کِڈنی پٮ۪ٹھ اثر، پروٹیٖن چھُ لاس گژھان، تَمہِ سۭتۍ چھُ جِسمَس منٛز پروٹیٖن کَم گژھان، تَمہِ سۭتۍ ہیٚکہِ پھۄکھ کھٔسِتھ۔ یہِ چھُ باسان یِم چھِ أرلی سٹیجز تہٕ اَتھ پٮ۪ٹھ ہٮ۪کو اَصٕل پٲٹھۍ ٹرٛیٖٹمٮ۪نٛٹ تہِ کٔرِتھ۔ سو یِمن چھُ یُن اَصٕل پٲٹھۍ 5-6 رٮ۪تن ٹرٛیٖٹمٮ۪نٛٹ کَرُن۔ کہِ اَکہِ لَٹہِ ییٚلہِ وٕچھوکھ، أسۍ وَنو یِمن بیٚیہِ ییٖزِ، یہِ ٹیسٹ کٔرِتھ ییٖزِ بیٚیہِ، یہِ ٹیسٹ ہٲوِتھ ییٖزِ بیٚیہِ۔ 5-6 رٮ۪تھ گژھن ٹھیٖک پٲٹھۍ، یُتھُے سٹیبل گژھِ تہٕ تَمہِ پَتہٕ روزِ نہٕ یہِ کینٛہہ۔ ڈاکٹر صٲب، چونکہ لیڈیز چھِ اَسہِ کال کران وٕنکیٚنَس، تِم چھِ چاہے تھائرائڈٕچ کتھ کران، چاہے ڈائبٹیز کی بات چل رہی ہے، لیکن لیڈیز پر ہم ایک خاص ایک کوسچن مرکوز کریں گے کہ ییٚلہِ أسۍ ڈاکٹر صٲبَس چھِ سمکھان، اَسہِ چھُ ڈائٹ چارٹ میلان۔ ہم ڈائٹ چارٹ پہ بات کریں گے، لیکن پہلے ایک کال لے لیں گے۔ ہیلو۔ ہیلو۔ السلام علیکم۔ جی، السلام علیکم۔ وعلیکم السلام۔ میڈم، ایکچولی میون سوال چھُ کہِ تُہۍ ؤنِو پنُن ناو، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو حظ تُہۍ؟ رمیٖض احمد، أسۍ چھِ اسلام آباد پٮ۪ٹھ۔ آ، پرٛژھِو پنُن سوال، رمیٖض صٲب۔ ڈاکٹر صٲب، اَسہِ چھُ یہِ سوال سون، اَسہِ چھِ مدر، تٔمِس چھُ ڈایبِٹیٖز۔ تٔمِس چھُ بلڈ شُگر آسان فاسٹِنگ 160 تہٕ رینڈم چھُ آسان 220۔ ٹھیٖک۔ اوکے۔ تہٕ دوا چھُ سُہ کھٮ۪وان زیٖلیا M1۔ تہٕ مگر تٔمِس چھُ وۄنۍ کمزوری ہِش روزان، مگر 2 ؤری گٔے تٔمِس سر ٹوٹل ڈایبِٹیٖز۔ سُہ 3 رٮ۪تن ہُنٛد ٹیسٹ ما کوٚروکھ، سُہ شُگر ٹیسٹ HbA1c؟ آ، سُہ تہِ کریوکھ سر، تہٕ سُہ کوٗتاہ اوس، تۄہہِ چھُو یاد؟ سُہ اوس 7.9 کِنہٕ 8، 7.9۔ ایج کۭژاہ یِمن؟ ایج چھِ 50۔ اوکے۔ تھوڑا یُس یِمو ووٚن کہِ ٹیبلِٹ چھِ کھٮ۪وان، کنٹرول چھُ تھوڑا کمٕے پہن۔ اچھا۔ فاسٹِنگ چھُ 160۔ رینڈم چھُ 220۔ اتھ وٲنٛسہِ پٮ۪ٹھ چھُ یہِ HbA1c 7.9، یہِ چھُ تھوڑا زیادَے پہن۔ اچھا۔ سو اتھ منٛز چھُ وُنہِ پرٛووِجن کہِ أسۍ ہٮ۪کو تھوڑا میٹِکُلس کنٹرول کٔرِتھ۔ وۄنۍ اگر یِم دوا آلریڈی کھٮ۪وان چھِ، تہٕ ییٚمِس فِزِشن سُنٛد یِم دوا لیوٚکھمُت چھُ، تٔمِس سۭتۍ ہٮ۪کن کتھ کٔرِتھ، مُمکِن دواہس چھُ وُنہِ چانسز اتھ ہٮ۪کو ڈوز بڑٲیِتھ۔ اوکے۔ اوکے۔ فاسٹِنگ گژھِ روزُن یوٗجولی 130 بۄن بۄنٕے۔ اوکے۔ 60 بۄن تہِ گژھِ نہٕ گژھُن کینٛہہ، 130 ہیوٚر تہِ گژھِ نہٕ گژھُن کینٛہہ۔ اوکے۔ کھٮ۪تھ گوٚژھ یوٗجولی روزُن 180 بۄن بۄن، مگر اگر 200 تام تہِ روزِ، توتہِ چھُنہٕ پرواے کینٛہہ۔ اچھا۔ گوٚو یِم زٕ گژھن یاد۔ بیٚیہِ چھُ یُس HbA1c چھُ، نارملی گوٚژھ 7 بۄن بۄنٕے روزُن۔ بۄن بۄن روزُن، بِلکُل۔ البتہ یُس ایلڈرلی آسہِ کانٛہہ، 60 یِیٲرٕس زیادٕ آسہِ، یا تٔمِس آسن بیٚیہِ کینٛہہ دٲدۍ تہِ آسنس، تٔمِس ہٮ۪کو اِوٕن 8% تام تہِ چھُنہٕ اَسہِ زیادٕ بامبرنٕچ ضوٚرتھ کینٛہہ۔ یِم زَن ینٛگ نفر آسن، یا گوٚو لیس دین 60 یِم آسن، تِمن گژھِ کوٗشِش گژھٕنۍ کہِ یہِ گوٚژھ 7 بۄنٕے بۄنٕے، 6.5% آس پاس گوٚژھ یہِ HbA1c روزُن۔ اوکے۔ لہذا یِمن چھُ وُنہِ پراسپیکٹ، یِمن چھِ ہٮ۪کو وُنہِ ٹھیٖک کٔرِتھ، ایج تہِ چھِ لۄکٹُے، تہٕ یِمن گوٚژھ بیٚیہِ ہن کنٹرول روزُن، تہٕ تَمہِ سۭتۍ گژھِ نہٕ یِم زَن فیوٗچر پرابلمز چھِ، تِم گژھن نہٕ تیٚلہِ کینٛہہ۔ چوٗنٛکہِ ڈاکٹر صٲب، یِم چھِ لایف سٹایل ڈس آرڈرز، اَتٮ۪تھ چھِ أسۍ اکثر بوزان، ڈاکٹر صٲب چھِ اَسہِ وَنان ڈایٹ، ایٚکسرسایز، نا، ماڈِفِکیشنز لایف منٛز۔ کوٗتاہ کارگر روزان چھُ یہِ ایٚکسرسایز، یہِ دورُن، پَکُن، صُبحن کَرِ اِنسان واک یا شامَس کَرِ واک، یا اَتھ سۭتۍ سۭتۍ کَرِ ڈایٹ ماڈِفاے، میٹھا نہ کھا کے، چاول کم کر کے، فیٹس نہ لے کر، کتنی ضروری ہے ہمارے لیے یہ چیزیں؟ اگر أسۍ ڈایبِٹیٖزٕچ کَتھ کَرو، ٹریٖٹمنٹ، أسۍ زَن نِمو کہِ 100% چھُ اَسہِ ٹارگیٹ فٲیدٕ یِنُک۔ اگر أسۍ ڈایٹ تہٕ یَتھ لایف سٹایل، یُس زَن ایٚگزرسایز، اَتھ پٮ۪ٹھ کَرو فوکس، اوکے۔ 70% علاج میلہِ اَسہِ اَمی منٛز۔ او، ایٚکسِلنٹ۔ گوٚو، پَتہٕ چھُ خٲلی 30%۔ کُنہِ ساتہٕ چھُ کیٛاہ گژھان، کٲنٛسہِ چھُ آسان بلڈ شُگر واریاہ زیادٕ، یُس زَن مےٚ ٲدۍ تہِ ووٚن، 200 آسہِ فاسٹِنٛگ، 250 فاسٹِنٛگ۔ تِمن چھِ گژھان سِمپٹمز کٲفی زیادٕ، تِمن چھُ کینٛژس ٹایمس ٹریٖٹمنٹ ایٚگریسِو پٮ۪وان کرُن۔ اچھا۔ چاہے اِنسُلِن دِموکھ یا دوا دِموکھ۔ ادروایز یِم زن 80 ٹُو 90% پیشنٹ چھِ، یِم زن نوٚو شُگر درٛامُت چھُ یا یِمن شُگر آلریڈی چھُ، ٹایپ 2 ڈایبِٹیٖز، میکسِمم فرق چھِ گژھان گۄڈٕنیتھٕے کھٮ۪نہٕ سۭتۍ۔ اوکے۔ دوٚیِم فرق چھِ گژھان پتہٕ ایٚگزرسایز سۭتۍ۔ اوکے۔ مگر یِمن، یُس زن یہِ ایٚگزرسایز چھِ، ییٚتہِ چھِ کٔشیٖرِ منٛز کانسٹرٛینٹس واریاہ زیادٕ۔ ییٚتہِ چھُ گۄڈٕ ونٛدٕ۔ وٕچھ حظ، اکتوبر، نومبر چھُ آسان گوٚمُت شروٗع تہٕ بِلکُل۔ گوٚو واک بنٛد۔ بِلکُل صحیح۔ یِتھَے پٲٹھۍ ونٛدس چھِ آسان سردی۔ گوٚو ییٚتہِ چھِ اِشوٗز چھِ۔ اِشوٗز، ہاں، ریگولر ایٚکسرسایزِنٛگ اِشوٗز چھِ ییٚتہِ، اِشوٗز چھِ، واکس پٮ۪ٹھ چھِنہٕ زیادٕ لُکھ ہٮ۪کان کنٹِنیوسلی نیٖرِتھ کینٛہہ۔ دوٚیِم چیٖز چھُ، عام طور چھُ یُس أسۍ ڈایٹ لۄکچار پٮ۪ٹھ کھٮ۪وان آسو، سُہ ڈایٹ چھُنہٕ، اگر ڈایبِٹیٖز گژھِ، یہِ ڈایٹ چھُنہٕ ایڈوایزیبل چینج کرُن کینٛہہ۔ اچھا۔ سڈنلی گژھو نہٕ کہِ سپوز کالہٕ آسو أسۍ بتہٕ کھٮ۪وان، خۄدا رٔچھِن کٲنٛسہِ گوٚو ڈایبِٹیٖز، صُبحن کرِ سُہ دوٚیمہِ دۄہ گژھِ ژوٚٹ اِنٹرٛڈیوٗس۔ اوکے۔ It can not happen. اچھا۔ چینجز چھِ کرنہِ أتھۍ منٛز یہِ أسۍ آلریڈی کھٮ۪وان چھِ۔ اوکے۔ البتہ کینٛہہ چیٖز چھِ یِم زن اَسہِ ریٖسنٹلی گٔے اِنٹرٛڈیوٗس۔ اچھا۔ In last 20 years. اچھا۔ أڑۍ ٲسۍ کھٮ۪وان برونٛہہ تِم چیٖز، because تِمن ٲس ایٚکسیس توٚتام، یُس زن وۄنۍ عام لُکن تام ووت تِم کھٮ۪ن۔ تِم وٲتۍ پٔتمٮ۪ن 20-30 ؤرین، تِم چیٖز چھِ اَسہِ ایٚوایڈ کرٕنۍ۔ اچھا۔ تَتھ منٛز وَنو بہٕ، وٕچھ حظ، گۄڈٕنیتھٕے چھِ فاسٹ فوڈ چھُ اوس، برونٛہہ ٲسۍ واریاہ لۄکُٹ کلاس اوس یہِ، گۄڈٕنیتھ ٲسۍ نہٕ ایٚویلیبلٕے۔ فاسٹ فوڈ اوس اَسہِ وازوان آسہِ، کُنہِ ساتہٕ اوس کانٛہہ کانٛہہ وازوان کھٮ۪وان۔ وۄنۍ چھُ، اگر تُہۍ وٕچھِو، فاسٹ فوڈ آوُٹ let's ژۄپٲرۍ چھِ۔ وۄنۍ چھِ تھوڑا کمٕے گھر ہی بنانا، یوٹیوب کو دیکھ کے گھر میں بنا سکتے ہیں آپ وازوان۔ ڈاکٹر صاحب، ہم ڈائٹ پہ بات جاری رکھیں گے، ایک ہم کال لے لیتے ہیں۔ ہیلو۔ ہیلو، السلام علیکم۔ جی، السلام علیکم۔ جناب، ڈاکٹر صٲبَس حظ اوس اَسہِ یہِ سوال کَرُن۔ تُہۍ ؤنۍتو پَنُن ناو، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو حظ تُہۍ؟ بہٕ حظ چھَس بوٗرٕ کٔدلہٕ پٮ۪ٹھ صبا نوٗر۔ آ، صبا، پوٗچھیے اپنا سوال۔ ہاں، ڈاکٹر صٲبَس حظ اوس یہِ سوال کَرُن زِ مےٚ حظ چھُ اَکھ پیشَنٹ اَکھ، مےٚ سِسٹَر 42 یِیٲرٕس اولڈ۔ تِمَن چھُ یِوان گَرا شُگر فاسٹِنٛگَس منٛز 98 یا 100۔ پَتہٕ اگر تِم BP چھِ کَران، سُہ چھُ یِوان 120 تہِ۔ پَتہٕ کوٚر تِمو ترٛٮ۪ن رٮ۪تَن ہُنٛد ٹیسٹ، سُہ چھُ یِوان نارمَل، تَتھ منٛز چھُنہٕ تِمَن شُگر یِوان کِہیٖنۍ نہٕ۔ مگر اگر تِم نارمٔلی کھٮ۪ن اَصٕل پٲٹھۍ شُگر، تَمہِ ساتہٕ تِمَن شُگر گژھان بیٚیہِ۔ وۄنۍ چھِ مطلب تِم پانہٕ گژھان کَنفیوٗز تہٕ بہٕ چھَسا مطلب پرٛی ڈایبِٹِک یا مےٚ چھا پٔزۍ پٲٹھۍ مطلب پرہیز کرنٕچ ضروٗرت کِنہٕ کینٛہہ؟ سُہ چھُ تھوڑا کَنفیوٗزَس منٛز گژھان، کیٛازِکہِ مطلب اگر تِم کھنٛڈ کھٮ۪ن، تیٚلہِ چھِ تِمَن واریاہ کینٛہہ پرٛابلِمٕز گژھان۔ تہٕ دوٚیِم سوال حظ اوس مےٚ یہِ زِ یُس زَن تھایرایِڈ پیشَنٹ چھُ آسان، تہٕ اَمہِ پَتہٕ چھُ أمِس واریاہَن، اَکثر چھُ آز کَل آسان میٛادُک دوا تہِ کھیوٚن۔ مگر پَتہٕ چھِ أسۍ صُبح اَکثر چھُ ڈاکٹر صٲب وَنان، یُس زَن یہِ تھایرایِڈ دوا کھیٚیِو تُہۍ، کھیٚیِو تُہۍ سَکلی۔ تہٕ میٛادُک تہِ چھُ آسان سَکلی۔ وۄنۍ کھٮ۪مو أسۍ گۄڈٕنٮ۪تھ میٛادُک دوا، تَمہِ پَتہٕ کۭژاہ گیپ تھٲیِتھ کھٮ۪مو أسۍ تھایرایِڈُک دوا؟ تہٕ اَتھ منٛز مطلب یا اِکوَٹَے کھٮ۪مو، اَتھ منٛز مطلب ؤنۍتو تھوڑا وضاحت کٔرِتھ۔ ضروٗر۔ تہٕ بیٛاکھ سوال حظ چھُ مےٚ، اَکثر یُس زَن تھایرایِڈَس پَتہٕ چھِ وَنان کیلشَم چھُ کھیوٚن ضروٗری، یا تِم ٹیبلِٹ چھِ آسان آسٹرا، تِم جَل ہی، تِم 8 دۄہہِ چھِ وَنان ڈاکٹر صٲب کھیٚیِو اَکثر۔ تہٕ أڑۍ چھِ وَنان یہِ ہسا تُہۍ کھیٚیِو 8 دۄہہِ، 8 دۄہہِ، تہٕ پَتہٕ کھیٚیِو، کٔرِو سا بنٛد، پَتہٕ کھیٚیِو بیٚیہِ، یا پَتہٕ کھیٚیِو تِم پھٔلی۔ مطلب، مطلب، اَکھ پوٗرٕ مُکمل زَن چھُنہٕ اَکھ کوسچن مِلان آنسَر اَتھ کِہیٖنۍ زِ اَسہِ کِتھ پٲٹھۍ پَزِ، یہِ چھا أڑۍ دۄہ کھیوٚن، یہِ چھا رٮ۪تہٕ پَتہٕ کھیوٚن، یا منٛزٕ کۭژاہ گیپ چھِ اَتھ آسان تھاوٕنۍ۔ تہٕ مےٚ ؤنۍ تو یِمَن سوالَن جواب۔ یہ اپنی سسٹر کی بات اور کچھ سپلیمنٹس کی بات بھی کر رہی ہیں یہ۔ ایک تو ڈائبٹیز، پری ڈائبیٹک ہونے کی بات۔ ڈائبٹیز کا ایکچولی یہ جو انہوں نے، ان کی جو آبزرویشن ہے، وہ کافی امپورٹنٹ ہے کہ باقی لوگوں کو بھی یہ پتہ ہونا چاہیے۔ جی۔ اَسہِ حظ کوٚر فاسٹِنٛگ، فاسٹِنٛگ حظ آو 110، 120۔ مگر پَتہٕ حظ گٔے أسۍ، اَسہِ حظ کھیوٚو کینٛہہ، پَتہٕ حظ کوٚر بیٚیہِ، پَتہٕ حظ آو 120۔ نارملی چھِ ایکسپیکٹ کران کہِ اگر فاسٹِنٛگ گژھِ 120 آو، یہِ چھُ تھوڑا زیادَے۔ اچھا۔ کھٮ۪تھ گوٚژھ آسُن واریاہ زیادٕ۔ بِلکُل صحیح۔ سُہ چھُنہٕ آسان کینٛہہ۔ اچھا۔ یہِ زَن مےٚ ٲدۍ تہِ ووٚن، اِنسُلیٖن ریزِسٹَنس ییٚمہِ ساتہٕ گژھان چھِ، تَتھ منٛز چھُ فاسٹِنٛگٕے گۄڈٕنٮ۪تھ ہُران۔ اوکے۔ تہٕ کھٮ۪تھ چھُ روزان نارمل۔ اوکے۔ سی، اِنسُلیٖن ریزِسٹَنس گوٚو کہِ ییٚمہِ ساتہٕ أسۍ کھٮ۪وان چھِ، تَمہِ ساتہٕ چھُ باڈی منٛز اِنسُلیٖن نیران، سُہ چھُ تَتھ کھٮ۪نَس ہٮ۪کان کنٹرول کٔرِتھ۔ مگر یُس زَن صُبحَس یُس زَن اِنسُلیٖن ضوٚرَتھ چھِ آسان صُبحٲے، مطلب نان فاسٹِنٛگ ٹایمَس یُس زَن آسان، سُہ چھُ یوٗجولی زیادٕ نیران لِور منٛز۔ اچھا۔ تہٕ ییٚمِس زَن اِنسُلیٖن ریزِسٹَنس آسہِ، یہِ چھُنہٕ تَمہِ وِزِ ہٮ۪کان یہِ اِنسُلیٖن کٲم کٔرِتھ کینٛہہ۔ گوٚو یہِ تہِ وَنہٕ بہٕ، یہِ وَنہٕ بہٕ کہِ موٚٹ موٚٹ پٲٹھۍ اگر فاسٹِنٛگ زیادٕ آسہِ، کھٮ۪تھ آسہِ کَم، ضروٗری چھُنہٕ کینٛہہ کہِ کھٮ۪تھ تہِ آسہِ واریاہ زیادٕ۔ اچھا۔ یہِ تہِ چھِ ڈایبِٹیٖز، پرٛی ڈایبِٹیٖز۔ پرٛی ڈایبِٹِک ووٚن یِمو پانہٕ تہِ۔ اَتھ تہِ چھُ پرہیز ضوٚرَتھ، ایٚگزرسایز ضوٚرَتھ، تہٕ کُنہِ ساتہٕ اگر پیوٚو ضوٚرَتھ تہٕ تیٚلہِ چھُ اَتھ ٹرٛیٖٹمٮ۪نٛٹ تہِ ضوٚرَتھ۔ اوکے۔ یِمو ووٚن HbA1c چھُ نارمل آسان۔ اَتھ اگر فاسٹِنٛگ 100 علاوٕ آسہِ، توتہِ چھُ پرہیز چھُ ضروٗری۔ اوکے۔ تہٕ ایٚگزرسایز تہِ چھِ ضروٗری۔ اوکے۔ گوٚو کانٛہہ تہِ فلکچُویشن اگر اَتھ منٛز آسہِ، تہٕ ڈاکٹر صٲبَس چھُ ضروٗری سَمکھُن اَسہِ۔ بِلکُل۔ بیٚیہِ ووٚن یِمو کہِ دوا کِتھ کٔنۍ کھٮ۪ن؟ دوٚپُکھ ہے میادُک پھوٚل، میادُک، یِم کوٚر یِمو اَصٕل سوال۔ جو سٹامک یُس زَن اینٹیسِڈ ٹیبلِٹ نِوان چھِ أسۍ، تَمہِ سۭتۍ تہِ چھِ تھایرایِڈ رِکویرمٮ۪نٛٹ زیادٕ گژھان۔ اچھا۔ سو یِم زٕ دوا چھِنہٕ یِکوَٹَے زٕہٕے کھیٚنۍ۔ اَتھ کۭژاہ گیپ چھِ منٛزٕ دِنۍ تہِ؟ کم سے کم گٲنٛٹہٕ۔ اچھا۔ کم سے کم گٲنٛٹہٕ۔ بہتر کیٛاہ روزِ گۄڈٕنٮ۪تھ کھیوٚن صُبحن؟ کُنہِ ساتہٕ چھِ اَسہِ یِوان پیشنٹ، تِم چھِنہٕ ذِمَے ہٮ۪وان، نہ حظ، میادُک پھوٚل اگر بہٕ ترٛاوٕ، بہٕ حظ مَرٕ۔ اچھا۔ یہِ چھُ سایکِک تہِ آسان کٲنٛسہِ۔ اچھا۔ گۄڈٕنٮ۪تھ چھُ کھیوٚن خٲلی میادَس تھایرایِڈ۔ اوکے۔ تَمہِ پَتہٕ کھیٚیہِ تَن گٲنٛٹہٕ بعد یا کینٛہہ اگر کھیٚیہِ، چاہے برٛیک فاسٹ کَرِ، تَمہِ پَتہٕ ہیٚکہِ میادُک پھوٚل کھٮ۪تھ۔ اوکے۔ بیٚیہِ ووٚن یِمو کہِ مےٚ توٚر فِکرِ، یِہُنٛد اوس شاید کیلشیم اوس نہٕ یِہُنٛد۔ یِہُنٛد اوس مطلب شاید سُہ وِٹامِن ڈی۔ ییٚتٮ۪ن وَنہٕ بہٕ اَکھ کَتھ، ییٚتہِ چھِ زیادٕ تہِ کھٮ۪وان وۄنۍ لُکھ وِٹامِن ڈی۔ ہے، لیکھ حظ تِم پوٗرِ زٕ ژور، یا اگر نہٕ لیوٚکھ تہِ توتہِ بہٕ حظ چھُس کھٮ۪وان۔ اَتھ چھُ بہتر، یہِ چھُ کُنہِ ساتہٕ ٹاکسِٹی تہِ کران۔ یُتُے ضوٚرَتھ چھُ، تیُتُے چھُ کھیوٚن۔ اگر to be on the safest side، اگر وۄنۍ کٲنٛسہِ ڈاکٹرس واکٹرس پرٛژھنہٕ بغٲرٕے تہِ کھیٚیہِ، رٮ۪تس منٛز چھِ اکھ کھیٚنۍ۔ اچھا۔ اَمہِ علاوٕ چھَنہٕ کِہیٖنۍ کھیٚنۍ۔ اوکے، اوکے، چلیے، یہ بہت زبردست ٹپ دیا آپ نے ڈاکٹر صاحب وٹامن ڈی کے حوالے، بیکاز اس میں بھی ہارمونل فنکشنز ہی ہوتی ہیں، ایک لیڈیز کے لیے بڑی پرابلمز ہوتی ہے وٹامن ڈی ڈیفیشنسی کے چلتے۔ چلیے پھر ایک اور کال لے لیتے ہیں ہم لوگ۔ ہیلو۔ السلام علیکم۔ جی، السلام علیکم۔ میڈم، مےٚ چھُ سوال اکھ، میٲنۍ مدر چھِ تُہۍ ؤنِو پنُن ناو، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو حظ تُہۍ؟ بہٕ چھُس محمد امیٖن بٹ، بڈگام پٮ۪ٹھ۔ جی امین صاحب۔ میڈم، میری مدر ہے، she is 75 years old، وہ ڈائبٹک ہے اور ان کو سیٹاگلپٹن 100 mg once a day, metformin 1 gram BD اور گلمیپرائڈ 2 mg BD لیتی ہے وہ۔ ٹھیک۔ ان کا شوگر فاسٹنگ BP control میں رہتا ہے، لیکن مجھے یہ جاننا ہے کہ اس میڈیسن کے، کیونکہ وہ 60 سال سے اوور ایج کی ہے، اس میڈیسن کی وجہ سے ایسے سائیڈ افیکٹس تو نہیں ہو سکتے ہیں، مطلب، جن کو ہم کسی انویسٹیگیشن سے ارلی ڈیٹیکٹ کر سکتے ہیں؟ مجھے ڈاکٹر صاحب سے یہ جاننا ہے اور مجھے تھائرائڈ کے بارے میں بھی ایک تھوڑا چیز جاننا چاہیے میم، یہ کس کارن، کس وجہ سے یہ تھائرائڈ ہو جاتا ہے؟ کیا یہ صرف لائف سٹائل میں کچھ پرابلمس ہیں، ان کی وجہ سے بھی لوگوں میں ڈیٹیکٹ ہونا سٹارٹ ہو جاتا ہے؟ اوکے۔ یا اور کوئی ریزن ایسا ہو سکتا ہے؟ Thank you, thank you. Diabetes کا انہوں نے بتایا کہ ان کی مدر، 75 ان کی ایج ہے۔ جی۔ 75۔ سو دوائیوں سے ٹھیک ٹھاک کنٹرول ہے ان کو، ویسے کوئی پرابلم ہونے والا نہیں ہے جب تک شوگر ان کا ٹھیک رہے گا۔ صرف ایک چیز میں ان کو بتاؤں گا، یہ جو انہوں نے بولا گلیمیپرائڈ لیتے ہیں، یہ ایک دوائی ہے، اس سے بلڈ شوگر کبھی کافی ڈاؤن ہو جاتے ہیں۔ اچھا۔ اسپیشلی اولڈ ایج میں ان کو تھوڑا خیال رکھنا ہے۔ اچھا۔ مطلب، کُن زوٚن چھُنہٕ یہِ ترٛاوٕنۍ کینٛہہ۔ اوکے۔ کم سے کم أتی چھِ نظرا وظرا مٔنٛزۍ چھُ وٕچھُن کہِ اگر یہِ خٲلی میادَس یا شوٚنٛج یا چھِ یا کھیوٚن کینٛژھس ٹایمَس خیال چھُ تھاوُن۔ بِلکُل۔ ریسٹ چھِ لگ بگ اینِول۔ اوکے۔ ؤریَس منٛز چھُ اکھ جان چیک اپ یِوان کرنہٕ، تَتھ منٛز چھُ یِوان کِڈنی ٹیسٹ یِوان کرنہٕ، تھایرایِڈ ٹیسٹ یِوان کرنہٕ، یوٗریٖن ٹیسٹ یِوان کرنہٕ، أچھَن ہُنٛد ٹیسٹ یِوان کرنہٕ۔ اگر سُہ آسہِ نارمل تہٕ دٮ۪ن تیٚلہِ چھُ پتہٕ نَیہِ ؤری پتہٕ بیٛاکھ چیک اپ پٮ۪وان ضروٗرت۔ اوکے۔ پتہٕ ووٚن یِمو کہِ تھایرایِڈ، یہِ چھِ عام بٮ۪مٲرۍ اکھ۔ بِلکُل۔ وۄنۍ چھِ سٲری وَنان، "نہ حظ، کیٛازِ؟" بٮ۪مارٮ۪ن چھِ، ییٚلہِ بٮ۪مار وَنہِ ہا، بہٕ کیٛازِ، بٮ۪مٲرۍ وَنہِ ہے، بہٕ کیٛازِ یِمہٕ تہٕ بٮ۪مار کینٛہہ۔ اَتھ تہِ چھِ تھوڑا لایف سٹایلَس سۭتۍ چھُ اَتھ تھوڑا کم زیادٕ واسطہٕ، مگر یہِ چھُ تھوڑا ڈِفرنٛٹ لایف سٹایل۔ اوکے۔ تہٕ مگر تھایرایِڈَس مُتعلِق توتہِ اَکھ چیٖز گُڈ تھِنٛگ is کہِ اَتھ چھُ ٹرٛیٖٹمٮ۪نٛٹ ٹھیٖک پٲٹھۍ گژھان۔ کہِ یُس یہِ تھایرایِڈ بیٚیہِ دوا دِوان چھِ، اگر کنٹرولَس منٛز روزِ، میجر ایشوٗ چھُنہٕ گژھان۔ میجر ایشو اس میں کوئی نہیں ہوتا۔ ڈاکٹر صاحب، ہم آخری کال لے لیتے ہیں پروگرام کا۔ ہیلو۔ ہیلو۔ السلام علیکم۔ جی، السلام علیکم۔ جی میڈم، بہٕ چھُس ندیٖم احمد لون، مانی گام قاضی گُنڈ پٮ۪ٹھ۔ جی نبیل صٲب، پرٛژھِو پَنُن سوال۔ تہٕ اَسہِ حظ چھِ مدر، سۄ چھِ 2013 پٮ۪ٹھ ڈایبِٹِک پیشنٹ۔ تہٕ وۄنۍ چھُ مسلہٕ اَسہِ، تٔمِس ووت پٔتِم 12 ؤری کھٮ۪وان میٹفارمِن ہایڈروکلورایڈ، گلِمپرایڈ اینڈ وۄنۍ چھُ تٔمِس ڈاکٹر صٲبن ہُررومُت وولجِبوس۔ ٹھیٖک۔ تہٕ وۄنۍ چھُ مسلہٕ وَنُن کہِ یُس زَن چاے چھِ چٮ۪وان ڈاکٹر صٲب، یہِ مدر میٛٲنۍ۔ سۄ چھِ، مطلب، ڈاکٹر صٲبن کوٚر، دوٚپُن، نُن چاے کٔرِو بنٛد، لِپٹن چاے چیٚیِو۔ کانٛگٕر ژوٚٹ کٔرِو بنٛد، اَتھٕ ژوٚٹ کھیٚیِو۔ تہٕ اَمہِ پَتہٕ کیٛاہ حظ گٔے أمِس کِڈنی تھوڑا اوس پرٛابلِم، سُہ سِسٹ ہِش۔ تَتہِ کیٛاہ حظ ووٚن ڈاکٹر صٲبن اَسہِ، دوٚپُن، تُہۍ کٔرِو أمِس لِپٹن چاے بنٛد۔ أمِس دِیِو نُن چاے۔ تہٕ وۄنۍ ؤنۍتو اَسہِ تُہۍ، بیٚیہِ چھُ بیٛاکھ مسلہٕ، اگر لِپٹن چاے چٮ۪مو، اَتھ ترٛاووا شُگر سۭتۍ کِنہٕ تَمہِ ورٲیی چٮ۪مو؟ کنفیوجن وۄتھِ پیشنٹس، وۄتھِ کُنہِ ساتہٕ کنفیوجن، اکھ دَپٮ۪س لِپٹن چاے چےٚ، بیٛاکھ دَپٮ۪س بنٛد نُن چاے چےٚ۔ یوٗجولی یُس یِمو ووٚن کہِ 5-8 ؤری چھِ ڈایبِٹیٖز گٔمٕتۍ، اَتھ منٛز چھُ یُس زَن نُن چاے چھِ، گۄڈٕنیتھ ڈایبِٹِک پیشنٹ چھُ اِنشلی لاگان نُن چاے چیٚنۍ۔ مگر اَتھ منٛز چھُ نوٗن آسان، یہِ چھُ پریشر تہِ کھالان۔ بِلکُل۔ اوورآل چھُ یہِ نوٗن جسمہٕ خٲطرٕ چھُنہٕ یہِ ٹھیٖک۔ مُضِر، بِلکُل۔ مُضرٕے۔ سو بیٹر چھُ، اگر تٔمۍ ووٚنمُت چھُ نُن چاے کر ایوایڈ، لِپٹن چاے چےٚ، سُہ چھُ ٹھیٖک ووٚنمُت تٔمۍ۔ لِپٹن چاے کیٛاہ ترٛاوٕنۍ؟ لِپٹن چاے مطلب گوٚو نہٕ کہِ اَتھ چھُ کھنٛڈ ضروٗری ترٛاوُن۔ اچھا۔ عادت چھُ کَرُن کہِ کھنٛڈٕ بغٲرٕے گژھِ چاے آسٕنۍ۔ اوکے۔ وۄنۍ گوٚو اَڑٮ۪ن چھِ آسان کھنٛڈٕچ طلب کٲفی زیادٕ، تِمن چھُنہٕ یِوان مَزٕ چاے چٮ۪نَس کینٛہہ۔ شُگر فری ہیٚکن استعمال کٔرِتھ، تَتھ چھُنہٕ پرواے کینٛہہ۔ اوکے۔ بہت خوب۔ ڈاکٹر صاحب، مجھے لگتا ہے کہ جیسا کہ ہم نے سوچا تھا تھائرائڈ کو لے کر اور ڈائبٹیز کو لے کر، لیکن ہمیں یہ خوش آئند بات یہ ہے کہ جتنے بھی کالرز تھے، انہیں ٹھیک ٹھاک معلوم تھا اپنی ڈرگس کے بارے میں، سمپٹمز کے بارے میں، اور اگر وہ کسی ایک بیماری میں مبتلا ہے تو بعد میں ان کو کوئی پرابلم نہ ہو جائے، وہ اویئرنیس سبھی میں تھی۔ یہ خوش آئند بات ہے کہ جہاں اس کی پیشنٹس کی تعداد بڑھ رہی ہے، وہاں اویئرنیس بھی لوگوں کے بیچ میں بڑھ رہی ہے۔ ڈاکٹر صاحب، 1 گھنٹہ تو کچھ بھی نہیں ہوتا ہے آپ کے ساتھ بات کرنے کے لیے، لیکن ہاں، ڈیفینیٹلی کچھ نہ کچھ تو حاصل ہو ہی جاتا ہے۔ تو اس کے لیے ڈاکٹر صاحب، آپ کا بہت بہت شکریہ۔ آپ کوئی میسج دینا چاہیں، کیونکہ لائف سٹائل کی بات ہو رہی ہے، تو کوئکلی آپ کا ایک میسج لینا چاہیں گے۔ نہیں، لائف سٹائل کی، you have to have a healthy lifestyle. جی۔ جو آپ کو لگتا ہے، جو آپ کی فیملی آپ کو بتائے گی، یہ ٹھیک، آپ ٹھیک کر رہے ہو، اوکے۔ تو مطلب بائی اینڈ لارج وہ ٹھیک ہی ہے۔ اوکے۔ اگر کسی کو ڈائبٹیز آلریڈی ہے تو مہربانی کر کے چیک اپ کرا دو۔ جی۔ کم سے کم جو بڑے ہاسپٹلز ہیں، کم سے کم سال میں ایک بار ہی چیک اپ کرا دو۔ جی۔ اسی حساب سے بیچ میں کہیں بھی دکھا سکتے ہیں۔ اوکے۔ تو لیکن check up, regular check up ضروری ہے۔ چلیے، بہت خوب۔ ڈاکٹر صاحب، آپ کا بہت بہت شکریہ پروگرام میں آنے کا۔ انشاءاللہ موقع ملا، پھر آپ کو دعوت دیں گے اور پھر کچھ آپ کے ساتھ ایسی کوئی گفتگو کریں گے جس سے ہمارے کچھ اور سوالوں کا جواب ملے گا۔ ایک بار پھر آپ کا بہت بہت شکریہ۔ شکریہ۔ ناظرین، یہ تھی ہماری آج کی بات چیت، ہماری آج کی گفتگو۔ انسان جتنا اپنے جسم کو سمجھتا ہے، اتنا بھول بھلیا میں کھو جاتا ہے۔ کیسے جادو ہے، کیسے یہ چلتا ہے، اور ذرا سی، جیسے ڈاکٹر صاحب نے کہا، کچھ اونچ نیچ ہو جائے، تب پتہ چلتا ہے کہ ہر انگ کتنا امپورٹنٹ ہے اور چھوٹی سے چھوٹی چیز جسم کی کتنے بڑے سے بڑے کام کر جاتی ہے۔ اس امید کے ساتھ کہ ہم اپنی صحت کا خیال رکھیں، اپنے بزرگوں کی صحت کا خیال رکھیں اور اپنے لائف سٹائل کو ماڈیفائی کریں۔ اس میں سب سے ضروری ڈسپلن ہے اور سب سے ضروری کنسسٹنسی ہے کہ ہم روز روز اپنا خیال اس سوچ کے ساتھ رکھیں کہ ہماری لائف بہتر ہو سکتی ہے۔ تو ناظرین، اس امید کے ساتھ کہ آپ بھی اپنی زندگی کا اور اپنی صحت کا خیال رکھیں گے، ہم بھی کوشش کریں گے۔ آج کے لیے ہمیں دیجیے اجازت۔ انشاءاللہ پھر حاضر ہوں گے، پھر ملاقات ہوگی ایک نئے موضوع کے ساتھ، ایک نئے ماہر کے ساتھ۔ جب تک کے لیے اللہ حافظ۔